کہِ اذان ٲس آسان گژھنَے، لُکو ٲسۍ آسان پنٕنۍ بستر ترٲومٕتۍ۔ ادٕ اوس آسان ونٛدٕ، ادٕ اوس آسان انتہٲئی زیادٕ سخت سردی، ادٕ اوس آسان آرام، مگر مؤذن اوس کرٛٮ۪کھ دِوان، "حی علی الصلاۃ"، گرن اندر تہٕ دُکانن اندر اوس نہٕ روزان۔ کیازِ کہِ یِہنٛدٮ۪ن دِلن اندر، یِہنٛدٮ۪ن وجوٗدن اندر ٲس سۄ تعلیٖم بسیمٕژ، یۄس تعلیٖم ترٲوِتھ گٔے کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚس کیازِ نہٕ یہِ تعلیٖم گژھان نظرِ؟ وٕنکیٚس کیازِ نہٕ یُتھ کردار گژھان نظرِ؟ از پتھ گٔژھِو تُہۍ 10 ؤری، 20 ؤری، 30 ؤری، 5 ؤری، زیادٕ گژھو نہٕ کینٛہہ۔ محترمو، یِمو چھُ زیادٕ وقت دیُتمُت، یِمو چھُ زیادٕ وقت دیُتمُت، یِمن چھُ میانہِ کھۄتہٕ زیادٕ تجرُبہٕ۔ اعلان اوس گژھان کُنہِ جایہِ چھُ اجتماع، لُکھ کِتھ پٲٹھۍ ٲسۍ آسان؟ وٕنکیٚس چھا؟ اعلان اوس گژھان درسگاہس اندر کۭتیاہ بچہِ ٲسۍ پران؟ اعلان اوس گژھان کُنہِ جایہِ چھِ کانفرنس، مگر وٕنکیٚس چھُنہٕ سُہ جذبہٕ نظرِ اَسہِ گژھان کینٛہہ۔ یہِ کیٛاہ وجہ چھُ؟ ایمان حض چھُ کمزور، ایمان چھُ کمزور۔ ییٚتہِ اوس عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، شخص دپان، "ہتہٕ حض وَلہٕ سہلٕے چھُ، مےٚ کیٛاہ پرواے چھُ، وَلہٕ حض یہِ کہِ میٖڈیا وٲلۍ کھالن یوٗٹیوٗبس، بہٕ بوزٕ گرِ پروگرام۔ از حض چھُ سورُے اویلیبل یوٗٹیوٗبس پٮ۪ٹھ۔" مگر سُہ اثر گژھی نہٕ ژےٚ گرِ موبایلہٕ پٮ۪ٹھ بوزنہٕ سۭتۍ، یُس اثر ژےٚ مسجد اندر بِہِتھ گژھِ، یُس ایمانس ژےٚ تازگی میلی مسجد اندر بیہنہٕ سۭتۍ، یُس ایمانس ژےٚ تازگی میلی علماء کرامن برونٛہہ کنہِ بیہنہٕ سۭتۍ تہٕ بوزنہٕ سۭتۍ، سۄ تازگی میلی نہٕ ژےٚ ایمانس یوٗٹیوٗبس پٮ۪ٹھ بوزنہٕ سۭتۍ، سوشل میٖڈیاہس پٮ۪ٹھ بوزنہٕ سۭتۍ۔ سۄ تازگی میلی ژےٚ، ہاں، گرِ بوزکھ ژٕ، رِپیٖٹ کرکھ ژٕ، بہٕ بوزٕ یہِ، بہٕ لیکھٕ۔ مگر پنُن ایمان تازٕ کرنہٕ خٲطرٕ چھُے ژےٚ یُن مسجد اندر۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ توے فرماوان، "ؤلِو بِہِو، أسۍ اَنو ایمان۔" تہِ کیٛاہ گوٚو؟ أسۍ بیٚہمو، أسۍ کرو اللہ تعالیٰ سُنٛد ذِکر، أسۍ بوزو قرآن و حدیث، سٲنِس ایمانس گژھِ ہُرٮ۪ر، سٲنِس ایمانس گژھِ زیادتی۔ بوزان چھِ أسۍ سٮ۪ٹھاہ، مگر عمل چھنہٕ کُنہِ گژھان نظرِ۔ ضروٗری چھُ عمل۔ علمن چھِ عمل ژھٲرمٕژ، تیٚلہِ چھُ یہِ علم یِوان بکار۔ اگر نہٕ علمس سۭتۍ، خبر آسنس سۭتۍ، پتہ آسنس سۭتۍ عمل ٲس، تیٚلہِ چھُ یہِ علم بنان وبال۔ لہذا چھُ ضروٗری أکِس مُسلمانس خٲطرٕ کہِ یہِ بنہِ اتھ علمس پٮ۪ٹھ عمل کرن وول۔ اور اصل یُس مقصد چھُ اتھ اندر، سُہ گوٚو یہِ کہِ عمر تہٕ جوٲنی گوٚو، یہِ چھُ وقت اکھ، یہِ چھُ پیریڈ اکھ، یتھ متعلق سوال کرِ ژےٚ تہٕ مےٚ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ سوال گژھِ ژےٚ تہٕ مےٚ اتھ وقتس متعلق، جوٲنی متعلق، سون جواب کیٛاہ آسہِ؟ جوٲنی متعلق کیٛاہ آسہِ سون جواب؟ پننہِ عمرِ متعلق کیٛاہ آسہِ سون جواب؟ أسۍ کُس جواب دِمو رب العالمین سٕنٛدِ دربار؟ أسۍ ما چھِ پنُن وقت دُکانن پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پنُن وقت سڑکن پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پنُن وقت موبایلس پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پننہِ وقتُک ضیاع یتھ فونس پٮ۪ٹھ کران؟ سون جواب کیٛاہ آسہِ رب العالمین سٕنٛدِ دربار؟ اسہِ حض کٔرٕے پنٕنۍ عمر فنا یتھ فونس پٮ۪ٹھ، ٹی وی یس پٮ۪ٹھ۔ اسہِ حض کوٚرُے پنٕنۍ جوٲنی تباہ تہٕ برباد یتھ موبایلس پٮ۪ٹھ۔ یتھ جوٲنی اندر اسہِ ہیٚچھُن اوس، یتھ جوٲنی اندر اسہِ عبادت ٲس کرٕنۍ اللہ تعالیٰ سٕنٛز، یتھ جوٲنی اندر اسہِ رۄبس قریب اوس گژھُن، یتھ جوٲنی اندر اسہِ قدر ٲس اتھ جوٲنی کرٕنۍ، اور قدر کٔرِتھ اوس اسہِ تِم مقاصد حٲصِل کرٕنۍ، یِم مقصد خٲطرٕ أسۍ سوٗزمٕتۍ ٲسۍ کائناتس اندر ذات ذوالجلال حضرت اللہ۔ سُہ کُس مقصد چھُ؟ وما خلقت الجن والانس الا لیعبدون۔ مگر ژٕ کمہِ خٲطرٕ دُنیاہس آمُت؟ ژٕ کیٛاہ کرکھ؟ ژٕ تُل رٔچھۍ رٔچھۍ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ، یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ بیٚیہِ تھٲیزِ خیال ییٚمیُک تہِ، مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ یہِ چھا کٲنٛسہِ پتہ؟ مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ سُلہِ زادے سفر سۄمبراو، ژےٚ تس تھاو ٲخری منزل۔ ابتداہس اندر سٲری تعریف، تحمید، شکر و صفاس، بزرگی برتری اللہ تعالیٰ ہس کُن۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ وٕنکیٚنس أسۍ اللہ تعالیٰ سٕنٛدِس گرس اندر تشریف فرما۔ یتھ پُرفتن دورس اندر دیُت اسہِ اللہ تعالیٰ ہن توفیق کہِ أسۍ بوزو حق، أسۍ بوزناوو حق۔ رۄبس کرو زارٕ پارے، سانہِ رۄبہٕ ییٚتہِ نس سون جمع گژھُن تھٲیزِ قبوٗل پننہِ دربار۔ یِتھ پٲٹھۍ یتھ مسجد اندر أسۍ جمع کٔرِتھ، یِتھے پٲٹھۍ کٔرزِ اسہِ جنتس اندر جمع، سٲنۍ والدین سان، سٲنۍ احباب و اقارب سان۔ آمین یا رب العالمین۔ مسجد اندر یُن ییٚلہِ اللہ تعالیٰ ییٚمِس توفیق دِیہِ، سُے چھُ ہدایتس کُن یِوان، سُے چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر یِوان۔ کیازِ کہِ یہِ چھُ رۄب سُنٛد توفیق، ییٚمِس رۄب دی توفیق۔ توفیق میلیو تۄہہِ تہٕ مےٚ، أسۍ آیہِ اللہ تعالیٰ سٕنٛدِس گرس اندر بوزنہِ، بوزناونہِ۔ اور یِمن نہٕ توفیق میلیو، رۄبس کرو زارٕ پار، رۄبا تِمن تہِ کر توفیق عطا۔ وٕنکیٚنس یتھ پُرفتن دورس اندر تہٕ مادی دورس اندر مسجد اندر یُن، 2 گھنٹہٕ، 3 گھنٹہٕ یا 1.5 گھنٹہٕ بِہُن بوزنہٕ خٲطرٕ، اتھ اندر صبر کرُن، یہِ تہِ چھُ کمال۔ مگر ییٚمِس اللہ تعالیٰ ویژھِ، تہنٛدِ خٲطرٕ تہِ چھُ یہِ سہل تہٕ آسان۔ بیٛاکھ گوٚو، ییٚمۍ سُنٛد مایِنٛڈ آسہِ ڈایوٲرٹ گوٚمُت، ییٚمۍ سُنٛد دٮ۪ماغ آسہِ، دِل آسہِ آورومُت افسانو، آورومُت بہرا روی، آورومُت ییٚمہِ دُنیہٕکۍ آوریرن، تہنٛدِ خٲطرٕ چھُ یہِ انتہٲئی زیادٕ مُشکِل، کٹھن تہٕ سخت تریٖن اوقات یا ونو أسۍ لمحات۔ بہرحال، آسان چھُ تہنٛدِ خٲطرٕ ییٚمِس توفیق دی اللہ تعالیٰ۔ وٕنکیٚنس وٕچھو أسۍ واریاہ تِم، یِم دُکانن پٮ۪ٹھ آسن بِہِتھ، گرن اندر آسن ٹی وی ین برونٛہہ کنہِ بِہِتھ، یِم موبایلن پٮ۪ٹھ آسن بِہِتھ، پنُن وقت، پنٕنۍ یِم اوقات، قیمتی اوقات ضایع کران۔ کیازِ یہِ چھُ اکثریتس متعلق باونہٕ آمُت کہِ اکثر لُکھ روزن گاٹس اندر، تِمن تگہِ نہٕ فٲیدٕ تُلُن دۄن عظیٖم نعمتن۔ یہِ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم۔ فرموکھ، نعمتان مغبون فیہما کثیر من الناس۔ زٕ نعمژٕ چھِ تِم اکثر روزن گاٹس اندر، تِمن تگہِ نہٕ یِمن دۄن نعمتن فٲیدٕ تُلُن۔ اکثریت روزِ گاٹس اندر، یِمن تگہِ نہٕ یِمن دۄن نعمتن فٲیدٕ تُلُن۔ اکھ گوٚو الصحہ، صحت ییٚلہِ اللہ تعالیٰ ہن أمِس عطا آسہِ کوٚرمُت۔ ییٚلہِ صحت چھُ آسان انسانس، أمِس چھُنہٕ اَتھے یِوان۔ یتھ کٲشِر پٲٹھۍ أسۍ ونو، أمِس چھُنہٕ بوزنَے یِوان۔ أمِس چھُنہٕ اَمہِ ساتہٕ خیالٕے روزان، اَمہِ جوشہٕ سۭتۍ چھُنہٕ أمِس دٮ۪ماغس اندر، عقلہِ اندر یِونٕے کہِ بہٕ ما کرٕ یہِ صحت صرف رٕژن کامٮ۪ن اندر۔ بیٚیہِ گوٚو والفراغ، بیٚیہِ گوٚو وقت۔ ییٚمِس وقت اللہ تعالیٰ ہن عطا کوٚرمُت، أمِس چھُنہٕ ذہنس اندر یِوان، مےٚ ما پزِ یہِ وقت رٕژن کامٮ۪ن اندر صرف کرُن، رٕژن کامٮ۪ن اندر استعمال کرُن۔ یہِ چھُ تِمن کامٮ۪ن اندر یہِ وقت استعمال کران، یِمن اندر نہٕ أمِس پزِ ہا یہِ وقت استعمال کرُن۔ حتیٰ کہ وقت یُس چھُ، یُس یہِ ٹائم چھُ، یہِ چھِ بٔڑ نعمت تہٕ عظیٖم نعمت اللہ تعالیٰ سٕنٛز۔ اتھ وقتس چھِ قدر کرٕنۍ۔ تُہۍ تہٕ بہٕ گٔے ییٚتنَس جمع، سانہِ خٲطرٕ چھِ بشارت۔ أسۍ کرو رۄبس زارٕ پار، اے سانہِ رۄبہٕ، یہِ بشارت کٔرۍ زِ اَسہِ عطا۔ آمین یا رب العالمین۔ حدیث مبارک چھُ، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، ما من قوم اجتمعوا یذکرون اللہ۔ یُس تہِ قوم جمع چھُ گژھان ییٚمہِ خٲطرٕ، قوم گوٚو جمع کمہِ خٲطرٕ؟ یذکرون اللہ۔ یِم کرن کٔمۍ سُنٛد ذِکِر؟ اللہ تعالیٰ۔ ییٚتنَس کٔمۍ سُنٛد ذِکِر چلان؟ اللہ تعالیٰ سُنٛد، رۄب سُنٛد ذِکِر چلان۔ فرماوان، لا یریدون بذلک الا وجہہ۔ یِمن چھُنہٕ کِہیٖنۍ تہِ طمع یہِ رۄب سُنٛد ذِکِر کرنہٕ خٲطرٕ بیٚیہِ کانٛہہ، بس یُتُے اِرادٕ چھُکھ رٲضۍ گوٚژھ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ یِمن چھُ یُتُے یوت تمنا پننہِ جایہِ، اَسہِ گوٚژھ رٲضۍ گژھُن رب العالمین۔ أسۍ آیہِ بوزنہِ، أسۍ آیہِ بوزناونہِ، اَسہِ گوٚژھ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، الا ناداہم مناد من السماء۔ آسمان پٮ۪ٹھ چھُ ناد دِنہٕ وول ناد دِوان۔ منادی چھُ کتہِ پٮ۪ٹھ ناد دِوان؟ آسمان پٮ۪ٹھ چھُ ناد دِنہٕ وول ناد دِوان، ان قوموا مغفورا لکم۔ ہے گٔژھِو کھڑا امہِ مجلسہِ اندر، یتھ حالتس اندر کہِ تۄہہِ آسِوٕ مغفرت کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ یعنی یہِ قوم چھُ کھڑا آسان گژھنَے، یِمن چھُ مغفرتٕچ بشارت ٲس آسان بوزنٲومٕژ پروردگارن۔ اور بیٚیہِ، قد بدلت سیئاتکم حسنات۔ بیٚیہِ چھُ یِمن مُنٲدۍ ناد دِوان، مُنٲدی۔ کیٛاہ چھُکھ ناد دِوان؟ کہِ یِم تہِ تۄہہِ گۄناہ چھِو، تِم آیہِ تبدیٖل کرنہٕ نیکین اندر۔ تُہنٛدۍ گۄناہ کٔرۍ نیکین اندر تبدیٖل ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُنا رۄبٕے، فَأُولَٰئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَاتٍ۔ یہِ چھُ رۄبس تام۔ رۄب یژھِ کٲنٛسہِ ہٕنٛدۍ گۄناہ کرِ تبدیٖل کٕمن اندر؟ نیکین اندر۔ مگر کر؟ ییٚلہِ یہِ کردار ہایہِ تیُتھ، ییٚلہِ یہِ تیُتھ کریکٹر ہایہِ رۄب سٕنٛدِ دربار، ییٚلہِ یہِ تیُتھ ایمان ہایہِ اللہ تعالیٰ سٕنٛدِ دربار، ییٚلہِ یہِ تِژھ عمل ہایہِ رۄب سٕنٛدِ دربار۔ رۄب چھُ یِہنٛزن عملن، یِمو بُرٕ عملہٕ چھِ آسان کرِمژ، تِم بُرٕ عملہٕ چھُ اللہ تعالیٰ نیکین اندر تبدیٖل کران۔ رۄبس کرو زارٕ پار، اے سانہِ رۄبہٕ، اسہِ تہِ چھِ سٮ۪ٹھاہ گۄناہ گٔمٕتۍ۔ أسۍ ونو نہٕ کہِ سون ہر کانٛہہ سیکنڈ چھُ نیکین اندر گُزران۔ اسہِ تہِ چھِ سٮ۪ٹھاہ بُرٲیی گٔمٕژ۔ اے سانہِ رۄبہٕ، سانہِ بُرٲیی تہِ کٔرۍ زِ تبدیٖل نیکین اندر۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرۍ زِ اسہِ مغفوٗر۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرۍ زِ سانٮ۪ن گۄنہن مغفرت۔ بٔڑ کامیٲبی میلے تٔمِس۔ بوٚڑ کامیاب چھُ سُہ شخص یِہنٛدٮ۪ن گۄنہن مغفرت کوٚر پروردگارن۔ کامیٲبی گٔے نہٕ یہِ، یۄس یہِ دُنیہٕچ کامیٲبی چھِ أسۍ وٕچھان۔ کامرٲنی گٔے نہٕ دُنیہٕچ کامیٲبی۔ کامیٲبی ونو تتھ یۄس ہمیشہِ روزِ۔ کامیٲبی گٔے نہٕ سۄ یۄس میلنہٕ پتہٕ أکِس انسانس خوف آسہِ، بہٕ گوٚژھُس نہٕ امہِ نِش محروٗم گژھُن۔ کامیٲبی چھِ مختلف ناو اسہِ دِتمٕتۍ۔ اکھ ناوا چھُ یہِ، اکھ شخص چھُ دپان، بہٕ گوٚژھُس دُنیہکِس فلٲنۍ منصبس واتُن۔ یُتھُے أمِس یہِ منصب حٲصِل گژھان، دپان، بہٕ گوٚوُس کامیاب۔ مگر منصب حٲصِل گژھنہٕ پتہٕ تہِ چھُ أمِس پننہِ جایہِ آسان خوف، دپان، ہے، بہٕ گوٚژھُس نہٕ امہِ منصب نِش محروٗم گژھُن، کیازِ یہِ چھُ دُنیا، ییٚتہِ چھُ ہٮ۪کان گٔژھِتھ کیٛاہ؟ ییٚتہِ چھُ ہٮ۪کان گٔژھِتھ چینجز۔ ییٚتہِ آسکھ ژٕ اَکہِ دۄہ کُرسی پٮ۪ٹھ، بیٚیہِ دۄہ آسکھ پتھر صفس اندر۔ یہِ چھُ دُنیا۔ ییٚتہِ آسکھ ژٕ اَکہِ دۄہ أکِس بٔڑِس منصبس پٮ۪ٹھ، بیٚیہِ دۄہ آسکھ ژٕ بۄنہٕ کنہِ بِہِتھ۔ اور أمِس چھُ خوف آسان پننہِ جایہِ۔ کانٛہہ شخص چھُ تیُتھ، تٔمِس نِش چھِ آسان کامیٲبی ہُنٛد، یُس تٔمِس نِش نظر چھِ آسان۔ سُہ چھُ دپان، کامیٲبی گٔے، مےٚ گٔژھ دولت میلٕنۍ، بہٕ گوٚژھُس کامیاب گژھُن، بہٕ گوٚژھُس بوٚڑ بزنس مین بنُن۔ امہِ پتہٕ چھُ یہِ بزنس مین تہِ بنان، امہِ پتہٕ چھِ أمِس دولت تہِ میلان، مگر دولت میلنہٕ پتہٕ تہِ چھُ أمِس خوف آسان پننہِ جایہِ، ہے، بہٕ گوٚژھُس نہٕ امہِ دولت نِش وۄنۍ محروٗم گژھُن، بہٕ گوٚژھُس نہٕ نۄقصانُک شکار گژھُن۔ اور کامیٲبی چھِ اڑٮ۪ن آسان پننہِ جایہِ خیال، مےٚ گوٚژھ صحت آسُن، مگر صحت مندس چھا پننہِ جایہِ کنفرم آسان، یہِ اعتماد آسان کہِ بہٕ ہٮ۪کہٕ نہٕ بٮ۪مار گٔژھِتھ؟ أمِس چھُ پننہِ جایہِ خوف آسان، بہٕ گوٚژھُس نہٕ وۄنۍ بٮ۪مار گژھُن، مگر ہوتا ہے، کمزور چھُ گژھان۔ یہِ چھُ یِوان محروٗم کرنہٕ۔ گوٚو دُنیہٕچ یتھ تہِ أسۍ کامیٲبی دِمو ناو، سۄ چھَنہٕ کامیٲبی۔ کامیٲبی گٔے سۄ یۄس ہمیشہِ روزِ۔ کامیٲبی گٔے نہٕ سۄ یۄس میلنہٕ پتہٕ أکِس انسانس خوف آسہِ پننہِ جایہِ، بہٕ گوٚژھُس نہٕ امہِ نِش محروم گژھُن۔ اور کامیٲبی کۄس چھِ وۄنۍ کامیٲبی؟ کامیٲبی کوٚر رب العالمینن بیان، فمن زحزح عن النار، یُس نارٕ نِش آو بچاونہٕ، وادخل الجنۃ، تمہِ پتہٕ آو کتھ اندر دٲخل کرنہٕ؟ جنتس اندر، فقد فاز، یِہوٚے چھُ کامیاب۔ اور ییٚمِس جنت یی عطا کرنہٕ، ییٚمِس جنتس اندر دٲخل کرِ رب العالمین، تٔمِس آسہِ امہِ پتہٕ خوف، بہٕ ما یِمہٕ محروم کرنہٕ، یی نہٕ زٕہٕنۍ تہِ امہِ پتہٕ محروم کرنہٕ امہِ نِش۔ گوٚو، یہِ چھِ بٔڑ کامیٲبی۔ یِہوٚے چھِ عظیٖم نعمت یۄس اللہ تعالیٰ سٕنٛدِ طرفہٕ أکِس مومنس آسہِ، کہِ أمِس ییٚلہِ جنت میلہِ، امہِ پتہٕ آسہِ أمِس خوفٕے۔ جنت چھُ، یہِ چھُ دائمی۔ جنتس اندر روزو ابداً ابدا۔ اسہِ چھُ قرآنن کوٚرمُت بیان، اسہِ چھُ ربن کوٚرمُت بیان، اسہِ کوٚر بیان رب سٕنٛدِ رسول صلی اللہ علیہ وسلم ہو کہِ جنت چھُ ہمیشہِ ابداً ابدا، خالدین فیہا ابدا۔ وۄنۍ وۄتھِ کانٛہہ شخص دپہِ، ہے، جنت تہِ گژھِ نعوذ باللہ ختم۔ تٔمۍ سٕنٛز کتھ مانو نہٕ أسۍ۔ جنت خٲطرٕ چھُ اللہ تعالیٰ بیان کران، تُہۍ روٗزِو ہمیشہِ اتھ اندر۔ نہ ہیٚکہِ جنت ختم گٔژھِتھ، نہ گژھِ جہنم ختم۔ یہِ چھُ رب سٕنٛدِ طرفہٕ وعدٕ۔ یِم جہنمس اندر گٔے، کفار، مشرکین، یِمو شرکوت کوٚر اللہ تعالیٰ ہس سۭتۍ، ربن فرمو یِمن متعلق، خالدین فیہا ابدا، یِم روزن ہمیشہِ اتھ اندر۔ اور یِم جنتس اندر دٲخل گٔے، یِمو نیک اعمال کرِ، یِمو توحید مون، توحید زون، توحیدس پٮ۪ٹھ کٔر عمل، تمہِ پتہٕ بنے نیک اعمال صالحات کرن وٲلۍ، یِمن کرِ اللہ تعالیٰ جنتس اندر دٲخل، یِمن فرمو ربن خالدین فیہا ابدا، تُہۍ روٗزِو ہمیشہِ اتھ اندر۔ گوٚو جنت چھُنہٕ ختم گژھن وول۔ جنت چھِ سۄ نعمت ییٚمِس حٲصِل یہِ گٔے، سُہ یی نہٕ امہِ نِش محروم کرنہٕ۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ وۄنۍ کر ہٮ۪کو أسۍ یہِ انعام حٲصِل کٔرِتھ؟ کر ہٮ۪کو أسۍ یہِ بٔڑ کامیٲبی حٲصِل کٔرِتھ؟ سۄ کامیٲبی نہ گژھِ اَسہِ دُنیاہس اندر پنُن وقت ضایع کٔرِتھ حٲصِل۔ امہِ خٲطرٕ چھِ تِم کامہِ کرنہِ، یِم کامہِ انبیاء کرام علیہم الصلوۃ والسلامو کرِ، یِم کامہِ سلف صالحینو کرِ، یِم کامہِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو کرِ۔ اور اسہِ چھُ خیال تھاوُن کہِ اسہِ چھِ وقتس قدر کرٕنۍ، تیٚلہِ ہٮ۪کو أسۍ یہِ عظیٖم منصب حٲصِل کٔرِتھ۔ تُہۍ دِیِو نظر انبیاء کرام علیہم الصلوۃ والسلامن کُن، تُہۍ دِیِو نظر صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن کُن۔ اور وٕنکیٚنس دِمو أسۍ نظر، أسۍ کرو یہِ کامیٲبی حٲصِل، أسۍ کِتھ پٲٹھۍ ہٮ۪کو کٔرِتھ؟ اگرچہِ أسۍ نظر دِمو وٕنکیٚس معاشرس اندر، معاشرس اندر چھُ بگاڑ تہٕ فساد۔ وٕنکیٚس چھِ انتہٲئی زیادٕ دوٗریمٕتۍ مسلمان۔ یہ فاقہ کش جو موت سے ڈرتے نہیں ذرا، روح محمد ان کے بدن سے نکال دو۔ یہِ اوس اقبالن کوٚرمُت کرتام بیان کہِ اذان ٲس آسان گژھنَے، لُکو ٲسۍ آسان پنٕنۍ بستر ترٲومٕتۍ۔ ادٕ اوس آسان ونٛدٕ، ادٕ اوس آسان انتہٲئی زیادٕ سخت سردی، ادٕ اوس آسان آرام، مگر مؤذن اوس کرٛٮ۪کھ دِوان، حی علی الصلاۃ، گرن اندر تہٕ دُکانن اندر اوس روزان۔ کیازِ کہِ یِہنٛدٮ۪ن دِلن اندر، یِہنٛدٮ۪ن وجوٗدن اندر ٲس سۄ تعلیٖم بسیمٕژ، یۄس تعلیٖم ترٲوِتھ گٔے کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚس کیازِ نہٕ یہِ تعلیٖم گژھان نظرِ؟ وٕنکیٚس کیازِ نہٕ یُتھ کردار گژھان نظرِ؟ آز پتھ گٔژھِو تُہۍ 10 ؤری، 20 ؤری، 30 ؤری، 5 ؤری، زیادٕ گژھو نہٕ کینٛہہ۔ محترمو، یِمو چھُ زیادٕ وقت دیُتمُت، یِمو چھُ زیادٕ وقت دیُتمُت، یِمن چھُ میانہِ کھۄتہٕ زیادٕ تجرُبہٕ۔ اعلان اوس گژھان کُنہِ جایہِ چھُ اجتماع، لُکھ کِتھ پٲٹھۍ ٲسۍ آسان؟ وٕنکیٚس چھا؟ اعلان اوس گژھان درسگاہس اندر کۭتیاہ بچہٕ ٲسۍ پران؟ اعلان اوس گژھان کُنہِ جایہِ چھِ کانفرنس، مگر وٕنکیٚس چھُنہٕ سُہ جذبہٕ نظرِ اَسہِ گژھان کینٛہہ۔ یہِ کیٛاہ وجہ چھُ؟ ایمان حض چھُ کمزور، ایمان چھُ کمزور۔ ییٚتہِ اوس عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، شخص دپان، ہتہٕ حض ولہٕ سہلٕے چھُ، مےٚ کیٛاہ پرواے چھُ، ولہٕ حض یہِ کہِ میٖڈیا وٲلۍ کھالن یوٗٹیوٗبس، بہٕ بوزٕ گرِ پروگرام۔ آز حض چھُ سورُے اویلیبل یوٗٹیوٗبس پٮ۪ٹھ۔ مگر سُہ اثر گژھی نہٕ ژےٚ گرِ موبایلہٕ پٮ۪ٹھ بوزنہٕ سۭتۍ، یُس اثر ژےٚ مسجد اندر بِہِتھ گژھِ، یُس ایمانس ژےٚ تازگی میلی مسجد اندر بیہنہٕ سۭتۍ، یُس ایمانس ژےٚ تازگی میلی علماء کرامن برونٛہہ کنہِ بیہنہٕ سۭتۍ تہٕ بوزنہٕ سۭتۍ، سۄ تازگی میلی نہٕ ژےٚ ایمانس یوٹیوبس پٮ۪ٹھ بوزنہٕ سۭتۍ، سوشل میڈیاہس پٮ۪ٹھ بوزنہٕ سۭتۍ۔ سۄ تازگی میلی ژےٚ، ہاں، گرِ بوزکھ ژٕ، رِپیٖٹ کرکھ ژٕ، بہٕ بوزٕ یہِ، بہٕ لیکھٕ۔ مگر پنُن ایمان تازٕ کرنہٕ خٲطرٕ چھُے ژےٚ یُن مسجد اندر۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ توے فرماوان، ؤلِو بِہِو، أسۍ اَنو ایمان۔ تہِ کیٛاہ گوٚو؟ أسۍ بیٚہمو، أسۍ کرو اللہ تعالیٰ سُنٛد ذِکر، أسۍ بوزو قرآن و حدیث، سٲنِس ایمانس گژھِ ہُرٮ۪ر، سٲنِس ایمانس گژھِ زیادتی۔ مگر تُہۍ دِیِو نظر، وٕنکیٚنس چھِ أسۍ ساروی کھۄتہٕ زیادٕ وقت کران ضایع فضولیاتن منٛز، فضول کامٮ۪ن اندر۔ امہِ سۭتۍ نہ گژھِ اللہ تعالیٰ سُنٛد قرب حٲصِل، نہ ہٮ۪کو أسۍ دیٖنس برونٛہہ کُن گٔژھِتھ۔ توے فرمو رسول رحمت صلی اللہ علیہ وسلمو، فرموکھ، یِمن دۄن نعمژن کٔرِو قدر۔ اے جوانا، جوانی کٔرے اللہ تعالیٰ ہن عطا، جوانی کر قدر۔ یہِ جوانی کر استعمال اللہ تعالیٰ سٕنٛز فرما بردٲری اندر۔ وقت کوٚرے اللہ تعالیٰ ہن عطا، وقت چھُے۔ یہِ وقت کر استعمال اللہ تعالیٰ سٕنٛز فرما بردٲری اندر۔ ییٚتہِ نہٕ پگاہ محشرُک میدان آسہِ، ییٚتہِ نہٕ تتہِ افسوس آسہِ، ییٚلہِ محشر کِس میدانس اندر کھڑا کری ذات ذوالجلال حضرت اللہ۔ نوجوان چھُ، نوجوان چھُ، أزیُک نوجوان، یہِ چھُ مسجد ترٲوِتھ، اہن حظ، یارن دوستن سۭتۍ چھِ پلاننگ چھِ کٔرمٕژ، میٹنگ چھِ کٔرمٕژ، أسۍ حظ گژھو فلٲنۍ جایہِ، پارٹی چھِ کرٕنۍ، پکنک چھُ گژھُن، ٹینٹ ہٮ۪تھ چھُ کھسُن جنگلن، فلٲنۍ جایہِ چھُ گژھُن، سیر و تفریح، بس أتھۍ سۭتۍ چھُ یہِ پنٕنۍ زندگی، پنٕنۍ جوٲنی ختم۔ مگر دیٖنُک لحاظ، نمازِ ہُنٛد خیال، دیٖنُک خیال چھُنہٕ أمِس اندر، أمِس نوجوانس نظرِ گژھان۔ مگر ییٚلہِ محشرُک میدان گژھِ برپا، یہِ چھُ رب العالمیٖنن کھیوٗنچمُت نقشہٕ امہِ محشر کہِ میدانُک۔ ییٚلہِ یِم ظٲلِم، جٲبِر، گۄناہ گار محشر کِس میدانس اندر کھڑا گژھن، یِم کیٛاہ ونن؟ يوم يعض الظالم على يديه يقول يا ليتني اتخذت مع الرسول سبيلا۔ ییٚلہِ محشر کِس میدانس اندر کھڑا گژھن، ییٚلہِ ژۄپٲرۍ انہِ گوٚٹ وٕچھن، گٹہٕ کار وٕچھن، یِم لاگن پنٕنۍ اتھٕ ژاپٕنۍ، یِم لاگن پنٕنۍ اتھٕ ژاپٕنۍ۔ اور اتھٕ کوٚت تام ژاپن؟ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، اتھٕ ژاپن أڑۍ ہژٮ۪ن تام، أڑۍ کھۄنوٹن تام، أڑۍ پھیکٮ۪ن تام۔ اتی آسن کرٛٮ۪کہٕ دِوان، ہاے افسوس، اسہِ کیازِ بنوو نہٕ پنُن دوست محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ کیازِ بنوو فلٲنۍ دوست؟ يا ويلتى ليتني لم أتخذ فلانا خليلا۔ ہاے افسوس، اسہِ کیازِ بنوو فلٲنۍ پنُن دوست، فلٲنۍ پنُن یار؟ اسے رسول صلی اللہ علیہ وسلم اوس وتھ ہٲومٕژ، اسے رہبر تہٕ رہنما ٲسۍ زانٕنۍ کائناتس اندر، اسے وتھ ہاوٕکۍ ٲسۍ زانٕنۍ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم یِمو دوس آسن بنٲومٕتۍ، یِمن متعلق دِن یِم کرٛٮ۪کھ۔ دپن، يا ويلتى ليتني لم أتخذ فلانا خليلا۔ ہاے افسوس، اسہِ کیازِ بنوو فلٲنۍ دوست، فلٲنۍ یار؟ لقد أضلني عن الذكر بعد إذ جاءني۔ اسہِ نِش ٲس نصیحت وٲژمٕژ، اسہِ نِش ٲس وصیت وٲژمٕژ، اسہِ نِش ٲس نصیحت اللہ تعالیٰ سٕنٛدِ طرفہٕ وٲژمٕژ۔ أمۍ دوسن أسۍ ڈٲلۍ وتہِ نِش۔ نمازِ اوس آسان گژھُن، فون اوسُس یِوان، "وَلہٕ سا، فلٲنۍ جایہِ چھُ گژھُن۔" یہِ اوس مسجدٕے أتی ترٛاوان۔ یہِ اوس نمازِ وقت، نمازِ ہٕنٛدٮ۪ن اوقاتن پٮ۪ٹھ مؤذن اوس اذان دِوان۔ کامیٲبی چھیا ضروٗرت نوجوانا؟ ولہٕ کامیٲبی یہِ ژھانڈنہِ یتھ مسجد اندر، کامیاب کری ذات ذوالجلال حضرت اللہ۔ ژٕ چھُکھا یژھان کامیٲبی؟ ولہٕ کامیٲبی چھے پیاران رب سٕنٛدِس دربارس اندر۔ یہِ رب سٕنٛدِ دربار کامیٲبی کری عطا پروردگار۔ ژٕ چھُکھا کامرٲنی ژھانڈان اللہ تعالیٰ سٕنٛدِ دربار؟ یہِ کامرٲنی کری عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر عجیب معاملہٕ چھُ یہِ کہِ مجلس چھِ یِوان منعقد کرنہٕ۔ تمہِ پتہٕ ونہٕ بہٕ أزکٮ۪ن نوجوانن، یہِ نصیحت تہٕ وصیت کرٕ بہٕ یِمن کہِ نوجوانو، ییٚلہِ تہِ کُنہِ مجلس اندر ٲسِو بیٚہوان، ییٚتہِ نہٕ یہِ مجلس چانہِ ندامتُک بٲعث بنہِ محشر کِس میدانس اندر۔ ییٚتہِ نہٕ رۄب سٕنٛدِ دربار پگاہ پچھتاوکھ، ییٚلہِ محشر کِس میدانس اندر کھڑا کری رب العالمین۔ پتہٕ بنکھ، گژھکھ نٲدِم، بہٕ کیازِ گوسُے تتھ مجلس اندر؟ کوٚرُے بیان رسول رحمت صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، ما جلس قوم مجلسا لم يذكروا الله ولم يصلوا على نبيهم صلى الله عليه وسلم۔ یِمو تہِ کانٛہہ مجلس تِژھ انعقاد کٔر، منعقد کٔر، کُنہِ تِژھِ مجلس اندر بیٖٹھۍ، یتھ مجلس اندر نہ آو اللہ تعالیٰ سُنٛد ذکر کرنہٕ، نہ آو رسول صلی اللہ علیہ وسلم ہن پٮ۪ٹھ درود پرنہٕ۔ خیال تھٲیزیو، مجلس آیہِ تِژھ منعقد کرنہٕ یتھ منٛز نہ اللہ تعالیٰ سُنٛد ذکر آو کرنہٕ، نہ آو درود پرنہٕ رسول رحمت صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، الا کان مجلسهم علیہم ترة یوم القیامة۔ ییٚلہِ قیامتٕکۍ دۄہ یِمن کھڑا کرِ رب العالمین، یِتھٮ۪ن ہِوٮ۪ن افرادن تہٕ اشخاصن، یِمن بنہِ یہِ ندامتُک سبب یہِ مجلس، یتھ مجلس اندر یِمن اللہ تعالیٰ سُنٛد ذکر کوٚر، بیٚیہِ پوٚرُکھ نہٕ رسول صلی اللہ علیہ وسلمن پٮ۪ٹھ درود، یہِ بنہِ یِہنٛدِ خٲطرٕ ندامتُک باعث۔ نٲدِم گژھن یِم، ندامت آسہِ یِمن یِم اتھ مجلس پٮ۪ٹھ۔ ہے، اسہِ کیازِ کرے سۄ مجلس، تتھ منٛز نہ اسہِ ذکرٕے کوٚر اللہ تعالیٰ سُنٛد۔ اور وۄنۍ ییٚلہِ تِژھ مجلس یی منعقد کرنہٕ، وۄنۍ ییٚلہِ تِمن مجلسن اندر یی گژھنہٕ، یِمن مجلسن اندر اکھ گوٚو اللہ تعالیٰ سُنٛد ناو، بیٚیہِ گوٚو رسول صلی اللہ علیہ وسلم ہُنٛد ذکر، تِمن پٮ۪ٹھ درود، اکھ گوٚو یہِ مسلہٕ۔ دوٚیِم مسلہٕ چھُ عجیٖب معاملہٕ، گوٚو اتنس چھُنہٕ ذکرٕے، یِمو کوٚرا بیٚیہِ کانٛہہ گۄناہ اتنس؟ خطا چھُ یُتُے یوت، اتھ مجلس اندر ہیوٚتُکھ نہٕ ناو اللہ تعالیٰ سُنٛد، بیٚیہِ پوٚرُکھ نہٕ درود۔ مسلہٕ چھُ اتھ پٮ۪ٹھ رٹہِ یِمن اللہ تعالیٰ محشر کِس میدانس اندر۔ وۄنۍ یِمو تِژھ مجلس آسہِ منعقد کٔرمٕژ، یتھ مجلس اندر اللہ تعالیٰ سٕنٛدِس ناوس سۭتۍ تہِ آسہِ استہزا یِوان کرنہٕ اور رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز تہِ آسہِ نافرمٲنی گژھان، ییٚتہِ گٮ۪ونٕکۍ آلات آسن آو، ییٚتہِ تبٲہی تہٕ بربٲدی، بے حیٲیی ہٕنٛدۍ اَڈٕ آسن بازار گرم یِوان کرنہٕ، تِمن مجلسن متعلق کیٛاہ ونہٕ بہٕ أزکٮ۪ن نوجوانن؟ تِمن مجلسن متعلق کیٛاہ خیال چھُ أزکٮ۪ن نوجوان لڑکن تہٕ أزکٮ۪ن نوجوان کورٮ۪ن؟ یِمن مجلسن اندر میوٗزک چھُ وٕنکیٚس عام یِوان کرنہٕ۔ میوٗزکس متعلق کیٛاہ کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم؟ اسہِ ما شک، اسہِ چھُ مسلمان ناو تھوٚمُت، بس یہِ چھُ کٲفی؟ أسۍ ما چھِ گُستاخ بنیمٕتۍ؟ أسۍ ما چھِ یتھ دیٖنس درٛوت لاگان پننیو اتھو سۭتۍ؟ سٲنۍ ذُریت، سون مستقبل ما تبٲہی کُن گژھان؟ اور امہِ پتہٕ چھُ میوٗزک، یتھ پٮ۪ٹھ لعنت کٔر رسول رحمت صلی اللہ علیہ وسلم۔ واضح حدیث چھُ، صحیح حدیث مبارک۔ شخص چھُ، اہن حظ، ییٚتہِ کیٛاہ کرو، ییٚتہِ چھُ عجیٖب معاملہٕ واللہ۔ مےٚ ووٚن نا اصل تۄہہِ وقتس قدر کرٕنۍ۔ یہِ وقت کٕمن کامٮ۪ن اندر چھِ أسۍ صرف کران؟ امہِ وقتُک قسم ہوو اللہ تعالیٰ۔ امہِ وقتٕچ عظمت کٔر بیان رب العالمین۔ امہِ وقتٕچ قدر کٔر بیان رسول رحمت صلی اللہ علیہ وسلم۔ سلف ٲسۍ بیان کران، الوقت کالسیف۔ یہِ وقت چھُ تلوار، تیز تلوار ہٕنٛدۍ پٲٹھۍ۔ اگر نہٕ یہِ صحیح کامٮ۪ن اندر استعمال کوٚرُتھ، یہِ ژٹی ژےٚ۔ تیز تلوار کیٛاہ چھُ کران؟ اگر نہٕ یہِ صحیح پٲٹھۍ آیہِ استعمال کرنہٕ، یہِ کیٛاہ کرِ انسانس؟ یہِ چھُ انسانس زخمی کران۔ اور تِتھے پٲٹھۍ کرِ یہِ وقت، اگر نہٕ ژےٚ صحیح استعمال کوٚرُتھ، یہِ کرِ چٲنِس ایمانس، چٲنِس عقیدس تہٕ چٲنِس حیاہس زخمی۔ یہِ چھُ خیال تھاوُن أکِس مسلمانس۔ اور معاملہٕ کیٛاہ چھُ تہٕ ماجرٕ کیٛاہ چھُ؟ از کٕمن کامٮ۪ن اندر چھُ صرف یِوان وقت کرنہٕ؟ از چھُ مسلمان نوجوان لڑکہٕ، نوجوان کوٗر، گۄڈٕ چھُنہٕ درسگاہُک بُتھ تہِ وُچھمُت۔ اگر وۄنۍ وُچھمُت تہِ چھُ، سُہ چھُ مٔشراونہٕ آمُت۔ کیازِ کہِ یورپن تہٕ غٲرو کٔر وٕنکیٚنس أہنٛدِس ماینڈس پٮ۪ٹھ حکوٗمت۔ اکھ گوٚو غلام۔ غلٲمی کتھ ونو؟ أسۍ ما چھِ دٮ۪مٲغی طور غلام بنیمٕتۍ؟ ماینڈ وارُک چھُنہٕ اَسہِ خیالا کِہیٖنۍ کہِ سانٮ۪ن عقلن تہٕ سانٮ۪ن دٮ۪ماغن پٮ۪ٹھ ما چھُ کانٛہہ حکوٗمت کران۔ یپٲرۍ تِم یژھان، تِم چھِ سانہِ عقلہِ پھِران۔ یپٲرۍ تِم یژھان، تِم چھِ سٲنِس دٮ۪ماغس پھِران۔ وٕنکیٚس اوس مےٚ پنُن بُزرگ سۭتۍ دپان، نہ حظ، موبایل چلاونُے چھُ وٕنکیٚنس مُشکل۔ اگر خبر کۭژاہ کوٗشش تہِ کرو، بُرٲیی چھِ برونٛہہ کُن یِوان۔ مگر موبایل یُتھُے أسۍ استعمال کرو، اگر صحیح کرو أسۍ استعمال، یہِ چھُے ژےٚ نیکی کماونُک ذٔریعہٕ تہِ، اور یہِ چھُے ژےٚ بُرٲیی کماونُک ذٔریعہٕ تہِ۔ اگرچہ یہِ موبایل چھُ ساروٕے کھۄتہٕ ہلکہٕ اسہِ سانٮ۪ن اتھن کٮ۪تھ، یہِ چھُنہٕ اسہِ مُشکل باسان کِہیٖنۍ، چندس منٛز چھُنہٕ تھاوان، مگر محشر کِس میدانس اندر آسہِ یہِ ساروٕے کھۄتہٕ وزن دار چیٖز۔ یا تہٕ آسہِ اتھ نیکین ہُنٛد وزن، یا تہٕ آسہِ اتھ بُرٲین ہُنٛد وزن۔ وقت کتھ اندر چھُ صرف یِوان کرنہٕ؟ یہِ چھُ ریٖلہٕ بناوان، دپان، بہٕ گوٚژھُس گژھُن کیٛاہ؟ مشہوٗر، بہٕ گوٚژھُس بنُن فیمس۔ تمہِ پتہٕ چھِ أمِس یہِ مشہوٗریت میلان، فیمس چھُ یہِ گژھان، بُرٲیی کٔرِتھ، بے حیٲیی کٔرِتھ، بے شرمی کٔرِتھ، پنٕنۍ چینل برونٛٹھ پکناوان۔ اور امہِ پتہٕ چھُ حال یہِ کہِ أمِس چھُ باسان، مےٚ کوٚر بوٚڑ کمال۔ اگرچہ یہِ چینل چلاون وول، ریٖل بناون وول، اور المیہ چھُ یہِ چیٖز، یہِ چھُ میوٗزکس فروغ دِوان، یہِ چھُ میوٗزک برونٛٹھ پکناوان، یہِ چھُ گٮ۪وان، دپان، مےٚ ہسا کوٚر، مےٚ تھوٚو مِنت پننِس کشمیٖرس، کٲشرٮ۪ن، مےٚ گیوٚو فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز پننہِ زبٲنہِ اندر۔ مگر أمِس چھُنہٕ خیال، بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم حدیث مبارکہس اندر کہِ یۄس تہِ بُرٲیی ژٕ پھٔہلاوکھ، یۄس تہِ بُرٲیی ژٕ پھٔہلاوکھ، ییٖتیٛاہ سۄ بُرٲیی تتھ بُرٲیی اندر مبتلا گژھن، تمیُک گۄناہ چھُے چٲنِس نامہ عملس اندر لیکھنہٕ یِوان۔ فرمووُکھ نا، من دعا إلى ضلالة كان عليه من الإثم مثل آثام من تبعه۔ یُس تہِ بُرٲیی پھٔہلاوان چھُ، بُرٲیی کُن دعوت چھُ دِوان، ییٖتیٛاہ تہِ تتھ پٮ۪ٹھ عمل کرن، تیٖتیٛاہن ہٕنٛدۍ گۄناہ چھِ أہنٛدِس نامہ اعمالس یِوان۔ شخص چھُ، أمۍ کھول سٹیٹس، أمۍ ترٛوو ویڈیو واٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، پیجس پٮ۪ٹھ، باقین ایپلیکیشنن پٮ۪ٹھ۔ اتھ اندر چھُ میوٗزک، اتھ اندر چھُ بے حیٲیی، اتھ اندر چھُ ڈانس۔ یہِ چھُ دپان، میٲنۍ ریٖل تہٕ میون ویڈیو چھُ واریاہ برونٛہہ پکان، مگر ییٖتیٛاہ تہِ اتھ بُرٲیی منٛز مبتلا گژھن، ییٖتیٛاہ تہِ یہِ بُرٲیی وٕچھن، تِہنٛدۍ گۄناہ تہِ چھِ چٲنِس نامہ اعمالس یِوان لیکھنہٕ۔ تمہِ پتہٕ گژھِ یِہوے شخص، دپہِ ہے، بہٕ ہسا گژھے مسجد ویڈیو تُلنہِ، بہٕ تُلے مسجد ویڈیو، مسجد کٔرِو مدد، بہٕ گژھے غریٖب سُنٛد گرٕ، غریٖبس کٔرِو مدد۔ دپان، بہٕ چھُس بٔڑ کٲم کران، بہٕ چھُس شاید عمل۔ تتہِ کوٚر نا بیان رسول رحمت صلی اللہ علیہ وسلم، فرموو، واریاہ آسن تِم یِم عملہٕ ہٮ۪تھ یِن محشر کِس میدانس اندر، مگر تِہنٛزن عملن بنایہِ وُڑوٕنۍ گرد پروردگار۔ تِمن یی نہٕ تِمن عملن اجر دِنہٕ۔ تتھ کیٛاہ وجہ آسہِ؟ تتھ آسہِ وجہ یِہوٚے کہِ تِمو آسن عملہٕ کرِمژ، مگر ییٚلہِ خلوت آسن سپدیمٕتۍ، بظٲہر آسن نماز گُزار، بظٲہر آسن دیندٲری ہاوان، بظٲہر آسن نیک کٲم کران لُکن برونٛہہ کنہِ، مگر ییٚلہِ خلوت آسن سپدان، تتہِ آسن بُرٲیی کران۔ یہِ گوٚو تِمن متعلق یِم خلوت کران، وۄنۍ یِم جلوتس منٛز کران، تِمن کیٛاہ بنہِ؟ یِم وۄنۍ جلوتس منٛز لُکن گُمراہ تہِ کران، بُرٲیی کران، ہۄپٲرۍ دپان، بہٕ چھسے نیکی تہِ کران، مےٚ تُلُے مسجد تہِ ویڈیو، مےٚ تُلُے فلٲنۍ بٮ۪مارس تہِ ویڈیو، تتہِ نس چھِ أسی چلان برونٛہہ کُن۔ یِتھٮ۪ن نوجوانن کیٛاہ ونو أسۍ؟ یِتھٮ۪ن نوجوانن کیٛاہ ونو أسۍ کہِ یِم چھِ بُرٲیی پھٔہلاوان؟ اتھ متعلق چھُ سخت عذاب، سخت وعید کٔرمٕژ بیان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا چھُ امہِ چیٖزُک خیال تھاوُن نوجوانن متعلق۔ وٕنکیٚس چھُ یہِ موبایل یُس چھُ، أمۍ چھَنہٕ ایج وٕچھمٕژ کینٛہہ، یہِ چھُنہٕ ایج وٕچھان۔ وٕنکیٚس ٲسِن لۄکٕٹۍ، وٕنکیٚس ٲسِن بُزرگ، کُنہِ حدس تام چھِ اکثریت اتھ عذابس اندر گٔمٕژ ملوث۔ یہِ چھُ عذاب اکھ، یہِ چھُ فتنہٕ اکھ، یتھ فتنس اندر مبتلا چھِ گٔمٕتۍ۔ مسلہٕ چھُ یوٗتاہ بڑیومُت کہِ ییٚلہِ أسۍ امہِ فونُک چھِ وٕچھان معاملہٕ، موبایلُک، تۄہہِ چھُو موبایلن کۭتیاہ گرفتار چھِ کٔرمٕتۍ پننِس قٲدس اندر أسۍ نِمٕتۍ۔ شخص چھُ شامنس گرِکٮ۪ن منٛز بِہِتھ، أمِس چھُ مول موج برونٛہہ کنہِ۔ اگر یہِ مٲلِس ماجہِ سۭتۍ اسان اسان کتھ کرِ ہا، أمِس لیکھِ ہا اتھ تہِ اجر پروردگار۔ اتھ چھُ عظیٖم اجر یُس بیان کوٚر رسول رحمت صلی اللہ۔ مگر یہِ چھُ مول موج چھُ برونٛہہ کنہِ بِہِتھ، یہِ چھُ موبایلس پٮ۪ٹھ بِہِتھ، فیس بُکس پٮ۪ٹھ۔ یہِ چھُ گُل مِل گوٚمُت یِمن ایپلیکیشنن اندر، أمِس چھُنہٕ فرصت مٲلِس ماجہِ سۭتۍ کرِ ہا کتھ، مٲلِس ماجہِ کُن ترٛایہِ ہا شفقت سان نظر، اتھ تہِ کرِ ہس اجر عطا پروردگار۔ أمِس چھُنہٕ خیال۔ بتہٕ چھُ آسان، کھٮ۪ن چھُ آسان کھٮ۪وان 10 بٲژ۔ أکِس کوٹھِس پٮ۪ٹھ چھُ آسان موبایل، بیٚیہِ سایڈٕ چھُ یہِ کھٮ۪ن آسان کھٮ۪وان، أمِس چھا نظر آسان کٲنٛسہِ کُن؟ کۭتیاہ چھِ آورٲمٕتۍ أسۍ موبایلن؟ حتیٰ کہِ مجلس چھِ آسان، مجلس اندر تہِ چھُنہٕ موبایلُک، مجلس اندر چھِنہٕ مجلس ہٕنٛدۍ آداب پَیی، اور مجلس ہٕنٛدٮ۪ن آدابن چھِ لتہٕ موٚنٛڈ یِوان کرنہٕ۔ موبایلن چھِ ییٖتیٛاہ آورٲمٕتۍ کہِ ہۄپٲرۍ چھُ آسان مجلس منعقد، اتہِ چھِ بُزرگ آسان، اتہِ چھِ علماء آسان بِہِتھ، اتہِ چھِ اہم یہِ حض کامٮ۪ن پٮ۪ٹھ آمٕژ مجلس بناونہٕ، یہِ چھُ آسان موبایلس سۭتۍ۔ موبایلن چھِ ییٖتیٛاہ گرفتار کٔرمٕتۍ أسۍ۔ اور یتھ حدس تام اکھ گوٚو یہِ، شامس پیٚیہِ نہٕ تیٖتِس کالس نِندرٕے أکِس نوجوانس، ییٖتِس کالس نہٕ یہِ فیس بُک کھولہِ، ییٖتِس کالس نہٕ یوٗٹیوٗب وٕچھِ، ییٖتِس کالس نہٕ یہِ باقٕے ایپلیکیشن انسٹا وٕچھِ۔ ٹھیٖک چھُ، ایپلیکیشن چلاو ژٕ، مگر دیٖنٕے وٕچھ، مگر رٕژٕے کٲم وٕچھ کران کیٛاہ۔ یہِ چھُ یوٗتاہ گژھان گُل مِل، یہِ چھُ یوٗتاہ گژھان محو۔ أمِس چھُ بجان موبایل چلاوان چلاوان رٲژ سٕنٛز 3 تہِ، أمِس چھُنہٕ خیال آسان۔ أمِس چھِ 4 تہِ بجان، أمِس چھُنہٕ خیال آسان۔ یہِ چھُس بہٕ تۄہہِ ونان، موبایلن کۭتیاہ چھِ آورٲمٕتۍ أسۍ۔ اَسہِ ما چھُ شک، أسۍ چھِ شاید، أسۍ چھِ خۄش پننہِ جایہِ، أسۍ چھِ مطمئن پننہِ جایہِ، أسۍ چھِ رٕژ کٲم کران۔ مگر سورہ کہف ییٚلہِ أسۍ کھولان چھِ، اللہ تعالیٰ چھُ بیان کران، واریاہ آسن تِم یِم محشر کِس میدانس اندر یِن، یِمن آسہِ دُنیاہس اندر باسیومُت اَسہِ کرِ رٕژ کٲم، مگر کٕہٕنۍ اجر دِیَکھ نہٕ اللہ تعالیٰ، کوئی ثواب نہیں ملے گا ان کو۔ اور یہِ چھُ یِمنٕے حالن اندر آسان۔ تمہِ پتہٕ چھُ یہِ پنُن سٹیٹس آسان وٕچھان، میون سٹیٹس کۭتیاہ وٕچھ، میون یُس مےٚ ویڈیو کھول یہِ کۭتیاہ وٕچھ، میٲنۍ ریٖل کۭتیاہ وٕچھ، میون پوسٹ کۭتیاہ وٕچھ، سٹیٹس، سٹوری، یہِ چھُ یِمنٕے چیٖزن اندر آسان۔ اور تتھ پہرس اندر نہ چھُ یہِ فجر پران، اور یہِ چھُ تِمن اوقاتن اندر شۄنٛگان، یِم اوقات عظیٖم اوقات چھِ۔ رٲژ ہُنٛد ترٛیٚیِم پہر۔ حتیٰ کہ نوجوان اکثریت چھِ وٕنکیٚس بے روزگار، چھَنہٕ حض؟ بے روزگارن کٔرِن اللہ تعالیٰ حلال روزگار عطا۔ مگر روزگار اوسُس یِمنٕے اوقاتن اندر ژھانڈُن رۄب سٕنٛدِ دربار۔ یِمنٕے اوقاتن اندر اوس آسمانِ دُنیاہس پٮ۪ٹھ نٲزِل گژھان رب العالمین، کما یلیق بجلالہ، یہِ تہنٛدِس شانس لایق چھُ۔ اللہ تعالیٰ آسمانِ دُنیاہس پٮ۪ٹھ یِتھ پٲٹھۍ تہنٛدِس شانس لایق چھُ، تِتھ پٲٹھۍ نٲزِل گژھان آسمانِ دُنیاہس پٮ۪ٹھ۔ امہِ پتہٕ آلو کڑان پننٮ۪ن بندن، یِم غفلتٕچ نِندٕر آسن ترٲومٕژ، یِم شۄنٛگِتھ آسن۔ امہِ پتہٕ چھُ آلو یِوان کڑنہٕ، من یدعونی فاستجیب لہ، کُس چھُ مےٚ دُعا منٛگن وول، دُعا کرٮ۪س قبوٗل پروردگار۔ یہِ چھُ امہِ ساتہٕ آلو یِوان اورے کرنہٕ، مگر نوجوان امہِ ساتہٕ تہِ خوابِ غفلتس اندر، نوجوان امہِ ساتہٕ تہِ آرامس اندر۔ آلو کڑن رب العالمین، من یدعونی فاستجیب لہ، کُس چھُ مےٚ منٛگن وول، عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ من یسألنی فاعطیہ، کُس چھُ مےٚ منٛگن وول، عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ کٔمِس چھُ سوال؟ کٔمِس چھُ سوال؟ ؤلِو ترٛٲیِو میانہِ دربار، عطا کرن وول بنِوٕ ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ چھُ 70 وُہُر، 60 وُہُر بُزرگ میون، 60 وُہُر بُزرگ میون، 40 وُہُر میون عزیز نوجوان۔ گۄناہ چھِ گٔمٕتۍ پتھ کُن۔ یہِ چھُ دپان، ہے، میانٮ۪ن گۄناہن گژھیا مغفرت؟ مےٚ کریا مغفرت پروردگار؟ رۄب چھُس فرماوان، من یستغفرنی فاغفر لہ۔ کُس بنہِ میانہِ دربار استغفار کرن وول، مغفرت کرن وول بنہِ ذاتِ ذوالجلال حضرت اللہ۔ وُنہِ گوٚو نہٕ ژیر کینٛہہ۔ اگر چشمہٕ آیہِ کھولنہٕ، اگر دِلُک پردٕ آو کھولنہٕ، 30 وُہُر چھُ، 40 وُہُر چھُ، 50 وُہُر چھُ، اللہ تعالیٰ ہن دیُت یہِ گاش ہوونٕے برونٛہہ کُن، یہِ رۄب سٕنٛدِ دربار منٛگ مغفرت، مغفرت کرن وول بنی ذاتِ ذوالجلال حضرت اللہ۔ یِم چھِ ترٛےٚ آلو رٲژ ہٕنٛدِس ترٛیٚیمِس پہرس اندر گژھان۔ أسۍ کتہِ آسان امہِ ساتہٕ؟ أزیُک نوجوان کتہِ آسان امہِ ساتہٕ؟ یِم ما امہِ ساتہٕ تہِ آسان بُرٲیی منٛز؟ یِم ما امہِ ساتہٕ تہِ آسان بے حیٲیی منٛز؟ یِم ما امہِ ساتہٕ تہِ آسان بے شرمی منٛز؟ اور أمِس چھُنہٕ خیالٕے، بہٕ چھُس پننہِ وقتُک ضیاع کران۔ ثم لتسألن یومئذ عن، نعمژٕ کرے اللہ تعالیٰ ہن عطا، یِمن متعلق گژھِ سوال۔ نعمژٕ کم چھے؟ وقت چھے عظیٖم نعمت، چشمہٕ چھے عظیٖم نعمت، اتھٕ چھے عظیٖم نعمت۔ تِم پرٛژھ تِمن یِمن نہٕ اتھے، سُہ پرٛژھ تِمن یِمن نہٕ گاشے، سُہ پرٛژھ تِمن یِمن نہٕ زبانے، سُہ پرٛژھ تِمن یِمن نہٕ کنٕے۔ اور اللہ تعالیٰ ہن فرمووُے، یِمن سارنٕے متعلق کرے بہٕ سوال۔ کل اولئک کان عنہ مسؤولا، چشمن متعلق گژھِ سوال۔ أچھن متعلق کرِ سوال رب العالمین، یِم چشمہٕ ہے مےٚ کرے ژےٚ عطا، ژےٚ کرتھا یِم میانہِ نافرمانی خٲطرٕ استعمال کِنہٕ میانہِ فرمانبردٲری خٲطرٕ استعمال؟ سوال کرِ اللہ تعالیٰ۔ کنن متعلق گژھِ سوال، یِم کن کری مےٚ عطا، بوزنُک طاقت کوٚرُے مےٚ عطا۔ ییٚمِس بوزنُک طاقت چھُے نہٕ اللہ تعالیٰ، اگر دُنیہٕکۍ سٲری ڈاکٹر گژھن جمع، ہٮ۪کہٕ نہٕ دِتھ۔ یہِ چھُ طاقت اللہ تعالیٰ۔ رۄب کرِ ژےٚ تہٕ مےٚ سوال، یہِ طاقت ہے کوٚرُے مےٚ ژےٚ عطا، یہِ سماعتُک بوزنُک طاقت کوٚر مےٚ عطا، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کٔرِتھا یِم کن میانہِ فرمانبردٲری خٲطرٕ استعمال کِنہٕ میانہِ نافرمٲنی خٲطرٕ استعمال؟ ژٕ اوسکھا یِمو کنو سۭتۍ ریکارڈ بوزان، بے حیٲیی بوزان، کِنہٕ قرآن، کِنہٕ دروس، کِنہٕ خطبہٕ؟ ژٕ کیٛاہ اوسُکھ بوزان؟ اور یِتھے پٲٹھۍ کرِ سوال اللہ تعالیٰ زبٲنۍ متعلق، اتھن متعلق یی سوال کرنہٕ، کھۄرن متعلق یی سوال کرنہٕ۔ اور حال آسہِ یہِ محشرُک کہِ ییٚمہِ دۄہ ژٕ پنٕنۍ زبان کھولہکھ، دپہکھ، بہٕ کرٕ کینٛہہ بیان۔ مگر سورہ یاسینس اندر کوٚرُے رۄبن بیان، یوم نختم علی افواہہم، ییٚمہِ دۄہ چٲنِس چٲنٛٹِس مہر یی ترٛاونہٕ، میٲنِس چٲنٛٹِس مہر یی ترٛاونہٕ، چونٛٹھ یی بنٛد کرنہٕ۔ وتکلمنا ایدیہم، اور امہِ پتہٕ یِن یِم کتھٕ، یِم اتھٕ یِن کتھٕ کرناونہٕ، یِم اتھٕ کرن کتھٕ۔ رۄبا، اسہِ کیٛاہ کوٚر؟ یِم اونٛگجہِ دِن گوٲہی، رۄبا، اسہِ کیٛاہ کوٚر؟ وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ کھۄر دِن گوٲہی، اعضا دِنَے ژےٚ تمہِ ساتہٕ گوٲہی کہِ ژےٚ کیٛاہ کوٚرُتھ؟ رۄبا، اسہِ کیٛاہ کوٚر؟ سورہ زلزال پٔرِو، یوم تحدث اخبارہا۔ تمہِ دۄہ دِن تمام چیٖز گوٲہی، رۄبا، کوٚر کیٛاہ؟ لہذا یُس یہِ وقت چھُ، یہِ وقت چھُ صرف کرُن نیک کامٮ۪ن اندر، دینی کامٮ۪ن اندر، رٕژن کامٮ۪ن اندر، اعمال صالحاتن اندر۔ تیٚلہِ دی اللہ تعالیٰ أکِس انسانس کامیٲبی تہٕ کامرٲنی۔ اور یاد چھُ تھاوُن أکِس انسانس، توے ٲسۍ بیان کران رسول رحمت صلی اللہ علیہ وسلم، فرماوان ٲسۍ، اغتنم خمسا قبل خمس، پانٛژھ چیٖز زان غنیمت پانٛژو چیٖزو برونٛہہ۔ پانٛژھ چیٖز زٲنۍ زِ غنیمت پانٛژو چیٖزو برونٛہہ۔ یہِ چھِ نصیحت ژےٚ تہٕ مےٚ۔ ییٚتہِ نہٕ یوہی زانکھ یِم چیٖز، یِمن بٔنۍ زِ قدر کرن وول، یِم زٲنۍ زِ غنیمت۔ فرموو، شبابک قبل ہرمک، پنٕنۍ جوٲنی زٲنۍ زِ غنیمت کر؟ بُجرٕ برونٛہہ۔ اور خیال گژھِ تھاوُن مسلمانو، اگر اَسہِ دیٖن پوٚرمُت آسہِ، یہِ جوٲنی کیٛاہ زانو أسۍ غنیمت بُجرٕ برونٛہہ؟ بُجرس اندر نہ چھُ أکِس انسانس پتہٕ ہٮ۪کتھ آسان اعمال صالحات کرنٕچ، نہ چھُ أمِس طاقت آسان کہِ بہٕ گژھٕ ہا کُنہِ پروگرامس اندر، بہٕ گژھٕ ہا کُنہِ جایہِ، بہٕ بوزٕ ہا دروس، بہٕ پرٕ ہا، بہٕ کرٕ ہا اعمال صالحات۔ أمِس چھِنہٕ اعضا دِوان اجازت، أمِس چھِنہٕ اعضا دِوان ساتھ کینٛہہ۔ اگر یہِ جوٲنی اندر، ییٚلہِ أمِس طاقت اوس اللہ تعالیٰ ہن کوٚرمُت عطا، اگر یہِ اتھ اندر رٕژ عملہٕ کران آسہِ، بُجرس اندر اگر نہٕ ہیٚکہِ یہِ تِم عملہٕ کٔرِتھ، اللہ تعالیٰ لیکھِ أمِس نامہ اعمالس تِم عملہٕ، یعنی یہِ چھُ یِم عملہٕ کرن وول۔ توے کوٚرُکھ بیان حدیث مبارکس اندر، یہِ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، اذا مرض العبد، ییٚلہِ اکھ بندٕ چھُ بٮ۪مار گژھان، او سافر، یا تہِ چھُ سفر کران، کتب له مثل ما كان يعمل مقيما صحيحا۔ تہنٛدِس نامہ اعمالس چھُ اللہ تعالیٰ لیکھان برابر تیٖژاہ عمل، ییٖژاہ عمل سُہ ییٚلہِ سُہ صحیح صحت مند اوس، تمہِ ساتہٕ اوس کران۔ یعنی صحت مندی اندر ییٚلہِ اکھ انسان چھُ عمل کران، صحت مندی اندر ییٚلہِ رٕژ عملہٕ چھُ انسان کران، پتہٕ چھُ یہِ بٮ۪مار گژھان، یہِ چھُنہٕ ہٮ۪کان برابر تیٖژاہ عملہٕ کٔرِتھ، مگر تِم عملہٕ چھِ یِم أمِس نامہ اعمالس یِوان۔ مثال، شخص چھُ تہجد پران، أمۍ چھِ جوٲنی منٛز، أمۍ چھُنہٕ تہجد زٕہٕے ترٛوومُت، بُجر ووت، أمِس چھُنہٕ وۄنۍ صحت اجازت دِوان، یہِ چھُنہٕ ہٮ۪کان ؤتھِتھ کینٛہہ، أمِس گوٚو تکلیف ظٲہِر، اللہ تعالیٰ بچٲیِن۔ اللہ تعالیٰ چھُ لیکھان، أمۍ پوٚرُے نہٕ تہجد، مگر تہجد گُزارن اندر چھُ یِوان یہِ شُمار کرنہٕ۔ أمِس چھُ یِوان لیکھنہٕ نامہ اعمالس، یہِ چھُ تہجد۔ شخص چھُ، اللہ بچٲیِن، وَنہٕ بہٕ، دِمہٕ بہٕ تۄہہِ بیٛاکھ مثال، یہِ چھُ نماز گُزار، یہِ چھُ فرائضن ہٕنٛز ادائیگی کران، وقتس پٮ۪ٹھ نماز پران، یہِ چھُنہٕ نماز ترک کران کینٛہہ۔ أمِس سۭتۍ گوٚو تیُتھ معاملہٕ، یہِ گوٚو بٮ۪مار، یہِ گوٚو I C U وَس اندر۔ اَتہِ کٕم چھِ أمِس وۄنۍ پکناوان أمۍ سٕنٛز زندگی؟ أمِس چھِنہ مِشیٖن وۄنۍ پکناوان۔ یہِ چھُ مِشیٖنو زور وۄنۍ أمۍ سٕنٛز زندگی، یہِ چھُ وۄنۍ یِم شاہ کھالان مِشیٖنو سۭتۍ۔ یہِ پریا نماز؟ أمِس چھُنہٕ پَیی دُنیاہٕچ۔ یہِ چھُ ییٚمہِ دُنیا نِش واریاہ زیادٕ، انتہٲیی زیادٕ حدس تام جُدا گوٚمُت۔ نہ چھُ اذانٕے بوزان، نہ چھُ کتھٕے بوزان، نہ چھُ کتھ ہٮ۪کان، مگر صحیح ییٚلہِ اوس، یہِ اوس نمازن حفاظت کرن وول۔ اگرچہ یہِ بیڈس پٮ۪ٹھ چھُ، نمازِ ہُنٛد وقت گوٚو، ظہرُک وقت، یہِ چھُ بیڈس پٮ۪ٹھ، أمِس چھَنہٕ پَیی، أمِس چھُ اللہ تعالیٰ لیکھان نامہ اعمالس، أمۍ پٔر ظہر۔ فجرس یہِ چھُ بیڈس پٮ۪ٹھ، أمِس چھَنہٕ خیالٕے، یہِ چھُ انتہٲیی زیادٕ تکلیفس اندر، أمۍ پٔرٕے نہٕ فجر نماز، مگر اللہ تعالیٰ چھُس نامہ اعمالس لیکھان، أمۍ پٔر فجر، أمۍ پٔر عصر، أمۍ پٔر مغرب، أمۍ پٔر عشاء۔ یِمن عباداتن پٮ۪ٹھ أمِس دوام اوس، یِم عبادات یہِ کران اوس، أمِس یِن تِم سارے عبادات لیکھنہٕ تَمہِ ساتہٕ نامہ اعمالس، ییٚمہِ ساتہٕ أمِس شرعی عذر گژھِ، ییٚمہِ ساتہٕ یہِ عذرس اندر آسہِ، یہِ ہیٚکہِ نہٕ کٔرِتھ تِم عملہٕ، اللہ تعالیٰ لیکھِ أمِس نامہ اعمالس تِم عملہٕ۔ یِتھے پٲٹھۍ سفرس اندر چھُنہٕ انسان ہٮ۪کان پوٗرٕ عمل کٔرِتھ۔ تہجد چھُ، نوافل چھُ، روزٕ چھُ، باقٕے چیٖز، صدقہٕ چھُ، بعضے چھُ انسانس سُہ یِوان، مگر اللہ تعالیٰ چھُ أمِس نامہ اعمالس لیکھان، أمۍ کَرِ یِم عملہٕ، یِم یہِ مقیماً صحیحا، ییٚلہِ صحیح اوس، ییٚلہِ مقیم اوس، یہِ اوس تتھ حالتس اندر یِم عملہٕ کران، اللہ تعالیٰ چھُ أمِس نامہ اعمالس تِم عملہٕ۔ یِہوٚے گوٚو کہِ کیٛاہ؟ شبابک قبل ہرمک، پنٕنۍ جوٲنی زٲنۍ زِ غنیمت کر؟ بُجرٕ برونٛہہ۔ یِم عملہٕ ژٕ جوٲنی منٛز کرکھ، دوام کرکھ اختیار، بُجر دی نہٕ ژےٚ ساتھ، ہٮ۪ککھ نہٕ کٔرِتھ، اللہ تعالیٰ لیکھِ ژےٚ نامہ اعمالس، ژےٚ کٔرِتھ تِم عملہٕ۔ وصحتک قبل سقمک، پنُن صحت زٲنۍ زِ غنیمت کر؟ بٮ۪مار گژھنہٕ برونٛہہ۔ مےٚ وُنۍ ووٚنوٕ تۄہہِ کہِ اگر صحت مندی منٛز ژےٚ عمل آسٮ۪تھ کٔرمٕژ، پتہٕ ہٮ۪ککھ نہٕ بٮ۪مار گٔژھِتھ سۄ عمل کٔرِتھ، اللہ تعالیٰ لیکھنایی ژےٚ نامہ اعمالس۔ ژےٚ یی نامہ اعمالس سۄ عمل لیکھنہٕ۔ وغناک قبل فقرک، پنٕنۍ امیٖری زٲنۍ زِ غنیمت غریٖبی برونٛہہ۔ امیٖری اندر بٔنۍ زِ خرچاون وول رۄب سٕنٛدِ دربار۔ امیٖری اندر بٔنۍ زِ خرچاون وول، صدقہٕ و خیرات کرن وول۔ امیٖری اندر بٔنۍ زِ رۄب سٕنٛدِ دربار خرچاون وول۔ اگر غربتُک کانٛہہ وقت یی زندگی اندر، ژےٚ لیکھی سُہ عمل نامہ اعمال ذات ذوالجلال حضرت اللہ۔ بیاکھ نصیحت آیہِ کرنہٕ، وفراغک قبل شغلک، پنُن وقت زٲنۍ زِ غنیمت، فراغت زٲنۍ زِ غنیمت مشغولیت برونٛہہ۔ کیازِ ییٚلہِ مشغول گژھان انسان، دپان بہٕ کرٕ ہا وۄنۍ عمل، مگر گریلو ذمہ دٲری چھم، ہٮ۪کان چھُس نہٕ اعمال کٔرِتھ، ہٮ۪کان چھُس نہٕ یِم اپنٲیِتھ، یِم ذمہ دٲری نِبٲیِتھ، یِم ذمہ دٲری مےٚ پٮ۪ٹھ عٲیِد کرِمژ ذات ذوالجلال حضرت اللہ۔ وقت چھُ عطا کوٚرمُت پروردگارن، یہِ زان غنیمت، أتھۍ اندر بن قرآن ہیٚچھن وول، أتھۍ اندر بن دیٖن سمجھن وول، عقیدٕ ہیٚچھن وول، پننِس عقیدس تصحیح کرن وول، منہج سمجھن وول، أتھۍ فراغتس اندر، أتھۍ وقتس اندر بن ژٕ رۄب سٕنٛدِ دربار نیک بنن وول۔ کیازِ یہِ چھُے وقت کوٚرُے عطا پروردگارن۔ امہِ پتہٕ آیہِ بیاکھ نصیحت کرنہٕ، یہِ بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، وحیاتک قبل موتک، پنٕنۍ زندگی زٲنۍ زِ غنیمت موتہٕ برونٛہہ۔ عظیم نصیحت کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، پنٕنۍ زندگی زٲنۍ زِ موتہٕ برونٛہہ غنیمت۔ ییٚلہِ ملک الموتس سۭتۍ چھُ گژھان ملاقات، کیازِ ملک الموتن ما ترٛوو کٕہٕنۍ؟ ملک الموتن ترٛووا کانٛہہ؟ انبیاء کرام علیہم الصلوۃ والسلام، اولیاء کرام علیہم الصلوۃ والسلام، تمامن پیو ملک الموتس سۭتۍ کرُن ملاقات۔ چانہِ تہٕ میانہِ چھنہٕ کتھے، تتہِ آو بیان کرنہٕ رسول رحمت صلی اللہ علیہ وسلمن فرماوکھ، انک میت و انہم میتون۔ تۄہہِ تہِ چھُو نیرُن ییٚمہِ دُنیا اندر، یِمن تہِ چھُے نیرُن ییٚمہِ دُنیا اندر یا رسول اللہ۔ اعلان کوٚر رب کائناتن، کل نفس ذائقۃ الموت۔ ہر کٲنٛسہِ نفسس سۭتۍ چھُ یہِ موتُک پیالہٕ چیوٚن، ملک الموتس سۭتۍ کرُن ملاقات۔ توے ونان عربی شٲعر، دپان، لو کانت الدنیا بقاء لما مات خیر المرسلین محمدا۔ اگر یہِ دُنیا آسہِ ہا باقٕے روزنٕچ جاے کٲنٛسہِ ہٕنٛدِ خٲطرٕ، اگر یہِ دُنیا آسہِ ہا کٲنٛسہِ ہٕنٛدِ خٲطرٕ بقا، تیٚلہِ نیرہن نہٕ ییٚمہِ دُنیا اندر محمد رسول اللہ۔ مگر نیرُن پیوٚو تِمن تہِ مُسلمانو۔ دۄہ چھُ یِنہٕ وول ییٚلہِ ژےٚ تہِ مےٚ تہِ پیٚیہِ ملک الموتس سۭتۍ کرُن مُلاقات۔ مُقرر چھُ وقت کوٚرمُت رب العالمیٖنن۔ نہ گژھِ تتھ وقتس سیکنڈ ژیر، نہ گژھِ سیکنڈ سوٚل۔ اور یتھ جایہِ مُقرر چھُ تھوٚومُت پروردگارن، تتھ جایہِ یِیہِ موت۔ ربس گژھِ زارٕ پار کرُن سانہِ رب العالمیٖن۔ ییٚلہِ أسۍ ملک الموتس سۭتۍ کرو مُلاقات، تمہِ ساتہٕ گژھِ اَسہِ آسٕنۍ یتھ حالتس اندر، أسۍ گژھِ آسٕنۍ سجدٕ ریز چانہِ دربار۔ کیٛاہ پتہ کر یی ملک الموت؟ کیٛاہ پتہ کر پیٚیہِ ملک الموتس سۭتۍ مُلاقات کرُن؟ اَسہِ چھا وقت پتہ؟ کالہٕ شۄنٛگن مُسلمان، صُبحس نہٕ پَیی آسان۔ کالہٕ شۄنٛگن مُسلمان صحیح سالم، مگر صُبحس نہٕ پتہ۔ صُبحس نیرن نوجوان، یہِ آسن ایٹتھس پران، یہِ آسن ٹینتھس پران، بُزرگی نہٕ آسان کینٛہہ، بُجر نہٕ آسان کینٛہہ، شامس واتان أمۍ سٕنٛز لاش گرٕ۔ ژٕ تہٕ بہٕ کتھ پیاران؟ ژٕ تہٕ بہٕ چھا بُجرس پیاران؟ جوانا وارچھ مژراو، ژےٚ تس تھاو ٲخری منزل، ژےٚ نِش توحید سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ مگر ژٕ کمہِ خٲطرٕ دُنیاہس آمُت؟ ژٕ کیٛاہ کرکھ؟ ژٕ تُل رٔچھۍ رٔچھۍ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ، یہِ گٹہٕ زول عالمُک ژلراو، ژےٚ تس تھاو ٲخری منزل۔ بیٚیہِ تھٲیزِ خیال ییٚمیُک تہِ، مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ یہِ چھا کٲنٛسہِ پتہ؟ مرُن زیُن مٲلِکس تامتھ، خبر چھا واتہِ کر آلو۔ سُلہِ زادِ سفر سۄمبراو، ژےٚ تس تھاو ٲخری منزل۔ کٔرٕے رب العالمینن یہِ جوانی عطا، یہِ زندگی عطا۔ بیان چھُ یہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان چھُ یہِ زندگی زٲنۍ زِ مرنہٕ برونٛہہ غنیمت، کیازِ کہِ یہِ چھُے دارالعمل، ہُہ چھُے دارالحساب۔ ییٚتہِ چھے عمل کرٕنۍ، کر کیٛاہ عمل چھے کرٕنۍ گُزر، کر کِتھ پٲٹھۍ چھے عمل کرٕنۍ، یہِ بیان آو کرنہٕ۔ جبریل علیہ الصلوۃ والسلام آے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ آو بیان کرنہٕ، کٔرِو حض کیٛاہ چھُو کرُن یتھ زندگی اندر۔ مگر یاد تھٲیزیو، اکہِ دۄہ چھُو کھڑا گژھُن رب العالمین سٕنٛدِ دربار، یہِ تہِ کٔرِو، تتھ چھُو جواب دیُن در دربارِ حضرت اللہ۔ کِہرِ بلُک مُسلمان تہِ تھایہِ یاد، کِہرِ بلُک نوجوان تہِ تھایہِ یاد، کِہرِ بلُک بُزرگ تہِ تھاوِ یاد کہِ ییٚتہِ أسۍ کرو دُنیاہس اندر ہر کُنہِ عملہِ چھُ جواب دیُن در دربارِ حضرت اللہ۔ اَسہِ چھُ اکھ دۄہ یِنہٕ وول، ییٚمہِ دۄہ أسۍ کھڑا گژھو پیشِ پروردگار۔ یِہے زندگی زان غنیمت۔ أتھۍ اندر بن عمل کرن وول، أتھۍ اندر بن رٕژر کرن وول، أتھۍ اندر بن رب سٕنٛدِ دربار فرما بردٲری کرن وول۔ وحیاتک قبل موتک، پنٕنۍ زندگی زٲنۍ زِ موتہٕ برونٛہہ غنیمت۔ ییٚلہِ مران انسان، ییٚلہِ یہِ پتہٕ گٹہٕ کار وٕچھِ تتہِ قبرِ اندر، محشر کِس میدانس اندر موتہٕ پتہٕ آرزو کرن یہِ مرن وول، دپان چھُس، ربا، رب ارجعون۔ اے میانہِ رب، مےٚ سوز تہٕ واپس دُنیاہس اندر، بہٕ بنہٕ ہا وۄنۍ عمل کرن وول، بہٕ بنہٕ ہا وۄنۍ رٕژ کٲم کرن وول، بہٕ بنہٕ ہا وۄنۍ نیک عمل کرن وول، مےٚ سوز تہٕ وۄنۍ واپس۔ فرماوان رب العالمین، یِہنٛزن کتھن یی نہٕ کٕہٕنۍ تہِ وقار بخشنہٕ، یِہنٛزٕ کتھٕ یِن نہٕ بوزنہٕ، بلکہِ یِمن یی تٔتھۍ بدلہٕ دِنہٕ، یہِ یِمو دُنیاہس اندر آسہِ کوٚرمُت، یِم یِمو اعمال آسن کٔرمٕژ، تِمن بدلہٕ دِیَکھ ذاتِ ذوالجلال حضرت اللہ۔ وحیاتک قبل موتک۔ ژٕ زان زندگی غنیمت، یہِ زندگی کٔرٕے اللہ تعالیٰ ہن عطا، یہِ زان غنیمت مرنہٕ برونٛہہ۔ کیازِ مرنہٕ پتہٕ کرِ ہکھ ژٕ آرزو، دپہِ ہس، رۄبا، وۄنۍ دِتم اکُے دۄہ، وۄنۍ کرتم زندگی عطا، نہ کھٮ۪مہٕ کینٛہہ، نہ چٮ۪مہٕ کینٛہہ، نہ کماوٕ۔ ییٚمہِ دُنیا خٲطرٕ ژٕ مٔشرووُکھ مےٚ، اے میانہِ رۄبہٕ، تتھ دُنیاہس دِمہٕ ہا بہٕ وۄنۍ لتھ۔ مگر یِہٕنٛز کتھ یی نہٕ بوزنہٕ، واپس سوزِ نہٕ اللہ تعالیٰ۔ کیازِ مرُن چھُ ژےٚ تہٕ مےٚ، دۄہ واتہِ۔ ییٚلہِ مرو، ییٚلہِ نیرو ییٚمہِ دُنیا اندر، ییٚلہِ أسۍ غسل یی دِنہٕ، ییٚلہِ أسۍ کفن یی ولنہٕ، جناز یی پرنہٕ، دفن یِمو کرنہٕ، وقت واتہِ سُہ تہِ، ییٚلہِ ژٕ تہٕ بہٕ تہِ قبرِ اندر یِمو تراونہٕ۔ سُہ چھُ یاد کرُن اَسہِ۔ ییٚلہِ أسۍ قبرِ اندر گژھو، اَسہِ چھا تِژھ عمل، اَسہِ چھا تِژھ تیٲری کہِ قبرِ ہٕنٛدِ عذاب نِش ہٮ۪کو أسۍ بٔچِتھ؟ اَسہِ چھا تِژھ تیٲری کہِ ییٚلہِ محشر کِس میدانس اندر کھڑا کرِ رب العالمین، أسۍ ہٮ۪کو بٔچِتھ محشر کِس میدانس اندر؟ ییٚتہِ چھُ فرشتن ہُنٛد اکھ طبقہٕ کوٚرمُت اللہ تعالیٰ ہن پٲدٕ۔ فرشتن چھِ طبقات کٔرمٕتۍ رۄبن پٲدٕ۔ ژیر ما گوٚو؟ فرشتن اکھ قٕسما چھُ سُہ، یِم اللہ تعالیٰ ہن پٲدٕ کٔرۍ، یِم چھِ آمٕتۍ کر پٲدٕ کرنہٕ؟ تیٚلہِ اوس زٔمیٖن و آسمان پٲدٕ کرنَے۔ زٔمیٖن و آسمان برونٛہہ کٔرمٕتۍ پٲدٕ اللہ تعالیٰ ہن۔ اور یِم آیہِ پٲدٕ کٔرتھٕے سجدس اندر تراونہٕ۔ یِم چھِ سجدٕ ریز در دربارِ حضرت اللہ۔ یِم چھِ رۄب سٕنٛدِ دربار سجدٕ ریز، رۄب سٕنٛز بُلندی کران بیان۔ یِم روزن قیامتہٕ کِس صبحس تام۔ کتھ اندر؟ سجدس اندر۔ بیاکھ طبقہ چھُ سُہ، یِم اللہ تعالیٰ ہن پٲدٕ کٔرۍ، یِم آیہِ پٲدٕ کٔرتھٕے رکوعس اندر تراونہٕ۔ اور قیامتہٕ کِس صبحس تام آسن یِم کتھ اندر؟ اور بیاکھ طبقہٕ چھُ سُہ، یِم پٲدٕ کٔرتھٕے قیامس اندر آے، یِم روزن قیامتہٕ کِس صبحس تام کتھ اندر؟ گوٚو، یِمو کوٚر نہٕ اکھ سیکنڈ تہٕ اکھ لمحہ تہِ ضایع اللہ تعالیٰ سٕنٛدِ عبادت ورٲے۔ پتہٕ کرو أسۍ یہِ حظ کمپیئر پنٕنۍ عبادت تہٕ تِہنٛز عبادت۔ سٲنۍ عبادت کتہِ؟ أسۍ کتھ پٮ۪ٹھ خۄشحال؟ أسۍ کتھ پٮ۪ٹھ خیٲلی پلاو کھٮ۪وان؟ یِم فرشتہٕ ییٚلہِ محشرُک گٹہٕ کار وٕچھن، بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یِم دِن کرٛٮ۪کہٕ، دپن، سبحانک ما عبدناک حق عبادتک۔ اے سانہِ رۄبہٕ، پاک تہٕ منزہ چھِ چٲنۍ ذات، اسہِ تٔجی نہٕ تِتھ پٲٹھۍ عبادت کرٕنۍ، ییٖژاہ عبادت کرنُک حق اوس چون۔ یِتھ پٲٹھۍ عبادت ٲس کرٕنۍ چٲنۍ، اسہِ کٔر نہٕ تِتھ پٲٹھۍ عبادت، اسہِ تٔج نہٕ تِتھ پٲٹھۍ عبادت کرٕنۍ، حتیٰ کہِ اکھ سیکنڈ تہِ آسہِ نہٕ یِمن ضایع گوٚمُت، اکھ لمحہ تہِ آسہِ نہٕ یِمن ضایع گوٚمُت۔ ییٚلہِ محشرُک گٹہٕ کار وٕچھ، أتھۍ محشر کِس میدانس اندر ییٚلہِ ژٕ تہٕ بہٕ گژھو کھڑا، اسہِ آو بیان کرنہٕ حدیث مبارک کہِ حوالہٕ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی۔ وٕچھِو حظ، یہِ چھُ پیپر۔ ییٚلہِ ایگزام چھُ آسان، اسہِ چھا یِوان وننہٕ پیپر کیٛاہ یِیوٕ تۄہہِ، سوال کیٛاہ یِیوٕ؟ مگر محشر کہِ میدانُک پیپر یُس چھُ، سُہ چھُ گۄڈے ایکسپوز کوٚرمُت محمد رسول اللہ۔ تتہِ گژھنو یِم سوال، یِمو سوالو خٲطرٕ کٔرِو تیٲری۔ یِمے سوال گژھن، فرمووُکھ پانٛژھ سوال گژھن۔ فرمووُکھ، لا تزول قدما ابن آدم یوم القیامة من عند ربه۔ ہیٚکہِ نہٕ انسان ابن آدم اللہ تعالیٰ سٕنٛدِ دربار محشر کِس میدانس اندر قدم ڈٲلِتھٕے توٚتام، یوٚتام نہٕ یسأل عن خمس، یوٚتام نہٕ أمِس پانٛژن چیٖزن متعلق سوال کرِ رب العالمین اور أمِس چھُ پانٛژن چیٖزن متعلق جواب دیُن۔ أتھۍ سۭتۍ کرو أسۍ اختتام۔ کٔژ سوال گژھن؟ پانٛژھ سوال۔ گۄڈٕنیُکُے سوال یُس چھُ، عن عمره فيما أفناه۔ ژےٚ عمر کٔر مےٚ عطا، کتھ اندر کٔرٕتھ فنا؟ ژےٚ کیٛاہ کوٚرُتھ عمرِ اندر؟ نہ حظ، سورُے کوٚرُم۔ باغ تہِ توٚگُم سنبھالُن، زمیٖندٲری تہِ ہیٚچھُم، گٲڑۍ تہِ ہیٚچھُم چلاوٕنۍ، بزنس تہِ ہیٚچھُم کرُن، سورُے کینٛہہ توٚگُم، دُکاندٲری۔ نہ حظ، کپُر تہِ اوسُس پرٛزناوان، پہچان ٲسٕم ہر کُنہِ چیٖزٕچ۔ مگر اگر نہٕ کُنہِ چیٖزٕچ پہچان تٔجِم کرٕنۍ اتھ عمرِ اندر، سُہ گوٚو دیٖن، حق تہٕ بٲطل۔ نہ توٚگُم حقٕے پرٛزناوُن، نہ توٚگُم بٲطلٕے پرٛزناوُن۔ شخص چھُ ونان، دپان، اتھ حظ، یہِ کیٛاہ حظ چھُ یِمن مولوین، یِموٕے حظ کٔرۍ گُمراہ، نعوذ باللہ۔ مگر اگر مولوی ژےٚ غلط چھُے ونان، ژٕ کیٛازِ پانہٕ پران؟ اور اتھ سۭتۍ سۭتۍ چھُ تِمن مولوین تہِ خطا، یِم أمِس دپان، پانہٕ پٔرۍ زِ نہٕ، پانہٕ وٕچھ زِ نہٕ، وٕچھا کیٛاہ پانہٕ؟ مولوی صٲبنے قرآنٕچ آیت ؤنۍ، بہٕ دِمہٕ ہا قرآنس نظر، یہِ چھا تٔتۍ نس؟ أمے ترجمہ کوٚر، بہٕ پرٛژھٕ ہا، بہٕ وٕچھٕ ہا قرآنس اندر، یہِ چھا صحیح ترجمہ؟ عمر کٔرٕم فنا۔ کتھ اندر؟ سورُے کینٛہہ ہیٚچھُم، بس دیٖنٕچ ٲسٕم نہٕ پتہ۔ قرآن ہیٚچھُم نہٕ، قرآن ہیٚچھُم نہٕ پرُن، عقیٖدس پننِس کٔرٕم نہٕ تصحیح، منہج پنُن سمجھُم نہٕ۔ اور یِہوٚے شخص چھُ سُہ یُس پتہٕ فتنن اندر چھُ مبتلا۔ اور ژےٚ تہٕ مےٚ ییٚلہِ یہِ سوال یی کرنہٕ محشر کِس میدانس اندر، سون جواب کیٛاہ آسہِ؟ ییٚلہِ ژےٚ تہٕ مےٚ یہِ سوال کرنہٕ کہِ رۄب فرمایہِ کہِ عمر کٔر مےٚ عطا، یہِ عمر کتھ اندر کٔرٕتھ ژےٚ فنا؟ أسۍ ہٮ۪کو پننِس پانس سوال کٔرِتھ، پننِس ضمیٖرس تہٕ پننِس أنٛدروٗنس کرو أسۍ سوال، وٕچھو جواب کیٛاہ میلہِ اَسہِ۔ أسۍ کتھ اندر چھِ فنا کران یہِ پنٕنۍ زندگی؟ أسۍ چھا رۄب سٕنٛزِ ذِکرِ اندر، اللہ تعالیٰ سٕنٛدِس دیٖنس خٲطرٕ؟ اَسہِ چھا فنا کٔرمٕژ یہِ زندگی رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ، دیٖن ہیٚچھنہٕ خٲطرٕ تہٕ ہیٚچھناونہٕ خٲطرٕ؟ اَسہِ کیٛاہ چھُ پننہِ زندگی اندر حٲصِل کوٚرمُت؟ اور سون جواب کیٛاہ آسہِ رب العالمین سٕنٛدِ دربار؟ وٕچھِو، یہِ گوٚو عمرِ متعلق سوال، اور جوٲنی متعلق کرِ سوال الگ اللہ تعالیٰ۔ کیٛازِ جوٲنی ہُنٛد پیریڈ یُس چھُ، یہِ چھُ سٮ۪ٹھاہ قۭمتی پیریڈ آسان۔ وعن شبابه فيم أبلاه۔ یہِ جوٲنی کٔر مےٚ عطا، ژےٚ کتھ اندر کٔرٕتھ یہِ صرف؟ ژےٚ کیٛاہ کوٚرُتھ اتھ اندر؟ أزیُک نوجوان کیٛاہ وَنہِ؟ بہٕ اوسُس ریٖلہٕ بناوان، مےٚ ٲسۍ ییٖتیٛاہ فالوور، مےٚ ٲسۍ ییٖتیٛاہ سبسکرائبر، مےٚ ٲسۍ ییٖتیٛاہ لایکز یِوان، مےٚ ٲسۍ ییٖتیٛاہ ویوز یِوان۔ میون ویڈیو اوس یوٗتاہ شیئر گژھان تیز، میٲنۍ ریٖل یۄس بے حیٲیی تہٕ بے شرمی پٮ۪ٹھ اوسُس بناوان۔ ییٚلہِ أمِس نوجوانس یہِ سوال یی کرنہٕ، یہِ کیٛاہ جواب؟ نیک کامہِ چھِ ٹھیٖک، اکھ انسان کرِ نیک کامہِ، مگر ہیٚچھُن چھُ ضروٗری۔ ایمان ہیٚچھ، عقیدٕ ہیٚچھ، قرآن ہیٚچھ۔ گۄڈٕ کر پننہِ عقیدُک خیال، پننہِ ایمانُک خیال، بہٕ بچا تتہِ۔ پتہٕ کر ژٕ باقین ہُنٛد خیال۔ اور أزکِس نوجوانس چھُنہٕ خیالٕے، ییٚلہِ مےٚ یتھ جوٲنی متعلق سوال گژھِ، أزیُک نوجوان کران کیٛاہ؟ یہِ کیٛاہ جواب دی رب العالمین سٕنٛدِ دربار، ییٚلہِ أمِس سوال کرِ؟ ییٚلہِ ژےٚ تہٕ مےٚ سوال گژھِ جوٲنی متعلق أزکِس نوجوانس، کٲشرِس نوجوانس، مسلمان نوجوانس گژھِ سوال، وعن شبابه فيم أبلاه، یہِ جوٲنی کتھ اندر کٔرٕتھ ژےٚ خرٕچ؟ اَسہِ کتھ اندر کٔر یہِ خرٕچ؟ أسۍ روٗدۍ اتھ جوٲنی اندر تہِ تِمن کامٮ۪ن اندر، یِمو کامیو نہٕ اَسہِ فٲیدٕ دیُت۔ اگرچہِ دُنیٲوی کانٛہہ فٲیدٕ میلیو، مگر اُخروی فٲیدٕ چھُنہٕ نظرِ گژھان۔ اُخروی چھُ نۄقصان، ٲخرتس اندر چھُ نۄقصان۔ یہِ کۭتِس کالس چھُ؟ 30، 40، 50، 60، 70۔ مےٚ باسان یُس أزیُک یہِ معاشرٕ چھُ، یا ونو أسۍ کہِ أزِچ نسل چھِ، مےٚ باسان زیادٕ ایج چھنہٕ وٕنکیٚنس۔ فِکرے چھُنہٕ تران، 20 وُہُر، 10 وُہُر نوجوان، 30 وُہُر نوجوان، 25 وُہُر نوجوان، ہارٹ اٹیک، ایکسیڈنٹ، اللہ بچٲے۔ 40 ہیوٚر کھسوا، 50 ہیوٚر گژھوا، صُبحس نیرو، شامس واتوا گرٕ۔ مگر جوٲنی یۄس چھِ، یہِ جوٲنی کتھ اندر چھِ أسۍ صرف کران؟ ییٚلہِ أمِس نوجوانس سوال گژھِ، سون جواب کیٛاہ آسہِ؟ أمِس نوجوان سُنٛد جواب کیٛاہ آسہِ؟ یہِ جوٲنی کران مےٚ خرٕچ اللہ تعالیٰ سٕنٛز نافرمٲنی پٮ۪ٹھ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز نافرمٲنی پٮ۪ٹھ۔ بہٕ روٗدسا صرف دُنیا کماوُن؟ بہٕ روٗدسا صرف یہِ حظ لہو و لعبس اندر؟ سون جواب کیٛاہ آسہِ؟ أسۍ ہٮ۪کو پننِس پانس پرٛژھِتھ، وماله من أين اكتسبه وفيم أنفقه۔ مالس متعلق گژھن زٕ سوال۔ اکھ سوال گژھِ کہِ کمووُتھ کتہِ، بیٛاکھ سوال گژھِ خرٕچ کوٚرُتھ کتہِ۔ کمووُتھ کتہِ، خرٕچ کتہِ کوٚرُتھ؟ اور یہِ سوال چھُ ہر کٲنٛسہِ خٲطرٕ، یُس تہِ کماون وول چھُ، خرٕچ کران۔ کماون وول چھُنہ ہر کانٛہہ، کماون چھُ ہر کانٛہہ، خرٕچ تہِ چھُ ہر کانٛہہ کران۔ اور ہر کٲنٛسہِ یی اتھ متعلق سوال کرنہٕ رۄب سٕنٛدِ دربار کہِ ژےٚ کتہِ کمووُتھ، ژےٚ کتہِ کوٚرُتھ خرٕچ؟ حلال وتو کموتھا، حلال وتن پٮ۪ٹھ کوٚرتھا خرٕچ؟ حرام وتو کموتھا، کمن وتن پٮ۪ٹھ کوٚرُتھ خرٕچ؟ اگر یہِ حرام مال پتہٕ حلال وتن پٮ۪ٹھ تہِ آسہِ خرٕچ یِوان کرنہٕ، یہِ چھُنہٕ کانٛہہ تہِ فٲیدٕ دِوان۔ لہذا چھُ تۄہہِ تہِ مےٚ خیال کرُن کہِ أسۍ یُس یہِ مال کماوان چھِ، کہِ اگر یہِ حرام وتو اوس، اگرچہِ پتہٕ اکھ انسان عابد آسہِ، عبادت گزار تہِ آسہِ، أمۍ سٕنٛز عبادت چھُنہٕ قبوٗل گژھان اگر یہِ حرام اوس أہنٛدِس جسمس اندر گژھان۔ لہذا چھُ مالس متعلق اَسہِ خیال تھاوُن۔ اور پوٗنٛژِم چیٖز، پوٗنٛژِم سوال یُس چھُ، یتھ پٮ۪ٹھ اَسہِ غور و تدبر پزِ کرُن، سُہ گوٚو یہِ کہِ وماذا عمل فيما علم۔ یہِ ژےٚ بوٗزُتھ، بوزان چھِ أسۍ واریاہ، ییٚمیُک ژےٚ علم اوسُے، ژٕ کوٗتاہ بنیوکھ تتھ پٮ۪ٹھ عمل کرن وول؟ ییٚمِچ ژےٚ پتہ ٲسٕے، ژٕ کوٗتاہ بنیوکھ تتھ پٮ۪ٹھ عمل کرن وول؟ ییٚمِچ اَسہِ خبر چھِ، ییٚمیُک اَسہِ علم چھُ، أسۍ کۭژاہ چھِ تتھ پٮ۪ٹھ عمل کرن وٲلۍ؟ أسۍ کوٗتاہ چھِ تتھ پٮ۪ٹھ، اہن حظ، دۄہ راتھ چھُ واز حظ، یپٲرۍ تہِ ہۄپٲرۍ تہِ، اکھ عٲلِم تہِ بیٛاکھ عٲلِم تہِ، دروس و تدریسن ہُنٛد اہتمام چھُ۔ یہِ حظ سوشل میڈیاہس پٮ۪ٹھ تہِ چھُ کالہٕ پگاہ ہُمیُک تہِ علم کیٛاہ چھُ، گۄناہ کیٛاہ چھُ، ثواب۔ سوال آسہِ محشر کِس میدانس اندر، ژےٚ یوٗتاہ علم اوسُے، ژٕ کوٗتاہ بنیوکھ تتھ پٮ۪ٹھ عمل کران؟ ژےٚ کۭژاہ کٔرٕتھ تتھ پٮ۪ٹھ عمل؟ اور أسۍ ہٮ۪کو پننِس پانس پرٛژھِتھ کہِ أسۍ کۭژاہ چھِ عمل کرن وٲلۍ؟ یوٗتاہ اَسہِ علم چھُ، أسۍ چھا تیٖژاہ عمل کرن وٲلۍ؟ أسۍ چھا تیٖژاہ عمل کران؟ أسۍ چھا تمہِ علمُک پاس و لحاظ تھاوان؟ یُس اَسہِ علم چھُ، ییٚمِچ اَسہِ خبر چھُ، یہِ بنیا اَسہِ قیامتٕکۍ دۄہ کامیٲبی ہُنٛد سامان کِنہٕ یہِ آسہِ سانہِ خٲطرٕ وبال؟ اللہ بچٲیِن۔ یہِ بنہِ سانہِ خٲطرٕ رۄب سٕنٛدِ دربار وبالُک سامان۔ بوزان چھِ أسۍ سٮ۪ٹھاہ، مگر عمل چھَنہٕ کُنہِ گژھان نظرِ۔ ضروٗری چھُ عمل۔ علمن چھِ عمل ژھٲرمٕژ، تیٚلہِ چھُ یہِ علم یِوان بکار۔ اگر نہٕ علمس سۭتۍ، خبر آسنس سۭتۍ، پتہ آسنس سۭتۍ عمل ٲس، تیٚلہِ چھُ یہِ علم بنان وبال۔ لہذا چھُ ضروٗری أکِس مُسلمانس خٲطرٕ کہِ یہِ بنہِ اتھ علمس پٮ۪ٹھ عمل کرن وول۔ اور اصل یُس مقصد چھُ اتھ اندر، سُہ گوٚو یہِ کہِ عمر تہٕ جوٲنی گوٚو، یہِ چھُ وقت اکھ، یہِ چھُ پیریڈ اکھ، یتھ متعلق سوال کرِ ژےٚ تہٕ مےٚ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ سوال گژھِ ژےٚ تہٕ مےٚ اتھ وقتس متعلق، جوٲنی متعلق، سون جواب کیٛاہ آسہِ؟ جوٲنی متعلق کیٛاہ آسہِ سون جواب؟ پننہِ عمرِ متعلق کیٛاہ آسہِ سون جواب؟ أسۍ کُس جواب دِمو رب العالمین سٕنٛدِ دربار؟ أسۍ ما چھِ پنُن وقت دُکانن پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پنُن وقت سڑکن پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پنُن وقت موبایلس پٮ۪ٹھ ضایع کران؟ أسۍ ما چھِ پننہِ وقتُک ضیاع یتھ فونس پٮ۪ٹھ کران؟ سون جواب کیٛاہ آسہِ رب العالمین سٕنٛدِ دربار؟ اسہِ حظ کٔرٕے پنٕنۍ عمر فنا یتھ فونس پٮ۪ٹھ، ٹی وی یس پٮ۪ٹھ۔ اسہِ حظ کوٚرُے پنٕنۍ جوٲنی تباہ تہٕ برباد یتھ موبایلس پٮ۪ٹھ۔ یتھ جوٲنی اندر اسہِ ہیٚچھُن اوس، یتھ جوٲنی اندر اسہِ عبادت ٲس کرٕنۍ اللہ تعالیٰ سٕنٛز، یتھ جوٲنی اندر اسہِ رۄبس قریب اوس گژھُن، یتھ جوٲنی اندر اسہِ قدر ٲس اتھ جوٲنی کرٕنۍ، اور قدر کٔرِتھ اوس اسہِ تِم مقاصد حٲصِل کرٕنۍ، ییٚمہِ مقصد خٲطرٕ أسۍ سوٗزمٕتۍ ٲسۍ کائناتس اندر ذات ذوالجلال حضرت اللہ۔ سُہ کُس مقصد چھُ؟ وما خلقت الجن والانس الا لیعبدون۔ جن تہٕ انسان چھِ پٲدٕ آمٕتۍ کرنہٕ کمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ اور امہِ عبادتُک علم حٲصِل کرُن اتھ وقتس اندر چھُ لازم، ضروٗری۔ یۄس تہِ أسۍ عبادت کرو، امیُک علم کرو حٲصِل۔ لہذا مقصد چھُ یِہوٚے أزکہِ اجتماعُک۔ أزکہِ اجتماعُک مقصد چھُ یِہوٚے کہِ أسۍ بنو وقتس قدر کرن وٲلۍ۔ أسۍ بنو جوٲنی، یِمن چھِ تِم بنن اتھ جوٲنی قدر کرن وٲلۍ۔ اللہ تعالیٰ ہن کٔر یہِ زندگی عطا، ییٚمہِ یور بنو قدر کرن وٲلۍ۔ أسۍ بنو یتھ زندگی اندر فرما بردار۔ أسۍ بنو یتھ زندگی اندر فرما بردٲری کرن وٲلۍ۔ أسۍ بنو یتھ زندگی اندر اللہ تعالیٰ سٕنٛدِ دربار نیک بنن وٲلۍ، نہ کہِ نافرمان بنن وٲلۍ۔ أسۍ کرو تِم اعمال یِمو اعمالو سۭتۍ اللہ تعالیٰ رٲضۍ گژھِ۔ أسۍ کرو تِم اعمال یِمو اعمالو سۭتۍ اسہِ کُن نظرِ رحمت سان وٕچھِ محشر کِس میدانس اندر اللہ تعالیٰ۔ یہِ چھِ کامیٲبی، یہِ چھِ کامرٲنی۔ اللہ تعالیٰ ہس کرو زارٕ پار، اے سانہِ رۄبہٕ، اسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین، اسہِ دِ نیک اعمال کرنُک توفیق، صالح اعمال کرنُک توفیق، اسہِ دِ یتھ وقتس قدر کرنُک توفیق، جوٲنی قدر کرنُک توفیق، یتھ عمرِ قدر کرنُک توفیق۔ اسہِ پکناو صراط مستقیمس پٮ۪ٹھ۔ رۄبا، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سانٮ۪ن بیمارن سوز شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم سانٮ۪ن گرِکٮ۪ن اندر بیمار تِمن شفا، یِمو سوالِ دعا کوٚرمُت تِہنٛد دعا کر قبول۔ پروردگارا، منگان چھِ چانہِ دربار، اے سانہِ رۄبہٕ، اسہِ چھِ واریاہ بٔڑۍ گۄناہ، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، صغائر و کبائرن کر مغفرت، سانٮ۪ن امواتن کر مغفرت، یِم سانٮ۪ن والدینن اندر گُزریمٕتۍ رب العالمین تِمن کر مغفرت، لرِ لل کرُکھ جنت الفردوس عطا، قبر ہٕنٛدِ عذاب نِش دِکھ نجات، جہنم کہِ عذاب نِش دِکھ نجات، یِم سہو خطا چھِ گٔمٕتۍ تِم کرُکھ معاف۔ پروردگارا، یِم زِندٕ چھِ تِم تھاوُکھ صحیح سلامت، تِمن کر شفاء کامل عطا، شفاء عاجل عطا۔ یتھ علاقس اندر یُس بیمار تِمن کر شفاء کامل عطا، شفاء عاجل عطا۔ مسجد اندر یُس یہِ پروگرام منعقد کرنس اندر ییٚمۍ تہِ ییٚمہِ لحاظ کوٗشش کٔر، یہِ پروگرام منعقد کرنس اندر، یہِ اجتماع منعقد کرنس اندر، پروردگارا، یہِ تٔمۍ سٕنٛز کوٗشش تھاو قبول پننہِ دربار۔ رب العالمین، یہِ کوٗشش تھاو قبول پننہِ دربار۔ اللہ تعالیٰ ہس منگو، اے سانہِ رۄبہٕ، ییٚتنس دیُت اَسہِ گھنٹہٕ 2 گھنٹہٕ، یِم تھاو قبول پننہِ دربار، یِم بنٲوزِ سانہِ خٲطرٕ باعث نجات از نارِ جہنم، یِم بنٲوزِ سانہِ خٲطرٕ جنتس اندر دخول۔ گژھنُک ذٔریعہٕ، جنتس اندر دٲخل گژھنُک ذٔریعہٕ۔ پروردگارا، ییٚتہِ نیرنہٕ برونٛہہ کٔرۍ زِ سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن گۄنہن کٔرۍ زِ مغفرت۔ آمین یا رب العالمین۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ والسلام عليكم ورحمة الله وبركاته۔